السلام علیکم ناظرین، لائیو فون ان پروگرام ڈاکٹر آن لائنس مز تہد استقبال تو آز روز بہ تہ سی تہذ میزبان لبنہ مہراج. ناظرین ومید یہ تھی ساری ٲسِو بخیر و عافیت تو دعا کران اللہ تعالیٰ تھوین اس ہمیشہ بصحت و سلامت، آمین ثم آمین. ناظرین انسان سندس جسمس من مختلف اعضاء، مختلف آرگن، ہر کن اعضاء پن پن اہمیت تو افادیت. کڈنی یعنی ناظرین بکوٹ امچ کت کران سو اخ اہم جز سنس جسمس مز یس سنس جسمس مز زن ویسٹ پروڈکٹس بنان تم اخراج کرنس مز اخ اہم رول ادا کران. سنس جسمس مز ہارمونز تم ریلیز کران زن ریگولیٹ کران بلڈ پریشر، کنٹرول تھوان میٹابولزم. ناظرین ازکس پروگرامس مز کرو آز کت بات کڈنی ریلیٹڈ پرابلمز اینڈ دیئر ٹریٹمنٹ. ات موضوع پہ کرو آز کت بات پنس خاص ایکسپرٹس سنس گیسٹ ایکسپرٹ جناب ڈاکٹر مظفر مقصود وانی صاحب یم زن پروفیسر ڈپارٹمنٹ آف نیفرالوجی شیر کشمیر انسٹیٹیوٹ آف میڈیکل سائنس سورا سری نگرس مز. ناظرین کت بات سلسل شروع کرنے برو پاؤ بہ تہ ژتس چونکہ پروگرامس دوران تہندین فون کالن ہند انتظار روزان. یتن گزارش یہ یم وز تھی پروگرامس مز جڑو، پروگرامس مز کال کرو، پنہ ٹی وی سیٹک والیوم تھو کم، پن سوال پرسو مختصر الفاظن مز کسی موضوع پہ. ولو ناظرین استقبال کرو جناب ڈاکٹر مظفر مقصود وانی صبس. السلام علیکم ڈاکٹر صاحب. شکریہ لبنہ جی. ڈاکٹر صاحب تہد سٹھا شکریہ یور انو تہ تشریف، ایون دو تہ یوتہ بزی سکیڈول آسان سٹل تہ کوڑو ٹائم سنس پروگرامس باپت. ڈاکٹر صاحب تہ نش کرو شروعاتس مز یہ زانچ کوشش کڈنی ہز یل کت کران کڈنی ہز فنکشن کیا تو ات ریلیٹڈ کم کم پرابلم وچھنے. امہ سوالک جواب آس میں واریاہ لٹ دیتمت تو لوک تہ آسان واریاہ زانان. یتھ کن تہ آغاز مز ونو کڈنی ہسا چھ ایکسکریٹری ویسٹ کڑان جسمس مز. یہ تہ میٹابولزم جسمس مز گژھِ یہ تتہ ویسٹ چھ بنان سہ چھ کڈنی بذریعہ پیشاب کڑان. اکس عام نفرس، اکس عام شہریس چھ یژی پاے ز کڈنی ہسا چھ پیشابس ست کڑان یم ایکسکریٹری پروڈکٹ. مگر تہ کرو بیاکھ اکھ ذکر ذہارمونل یم چیز چھن شاید عام نفرس پاے کی. تو کڈنی ہز اکھ مین کٲم زن چھ یس زن ایکسکریٹری پروڈکٹس کڑٕنۍ. یس تہ جسمس مز میٹابولزم چھ گژھان تمہ پتہٕ یم ویسٹ پروڈکٹ چھ باسان تم چھ آسان. أسۍ چھ یم ہیکان میجر اکھ یا زٕ کٔرِتھ، یوریا اور کریٹنین. مگر اتھے کن چھ ہتھ بٔڑی پروڈکٹس آسان تہٕ یم پیشاب کے ذریعہ نیران چھ. اگر یہنز تعداد زیادہ گژھِ اسہِ گژھن پرابلم جسمس مز. امہ علاوہ چھ آب یس جسمس مز آب چھ بنان. نارملی اگر انسان تریش چیٚیہِ نہٕ کہین 1 لیٹر آب چھ کم از کم بنان جسمس مز. پٮ۪ٹھ اگر یہ بیٚیہِ تریش چیٚیہِ باقی فلویڈس چیٚیہِ یہ جسم مز کڑنس خٲطرٕ چھ کڈنی بڑٕ ضروری اکھ جز. أتھۍ سۭتۍ رِلیٹڈ چھُ سوڈیم. سوڈیمٕچ مقدار یوٗتاہ أسۍ سوڈیم کھٮ۪مو یا اگر جسمس مز زیادٕ روٗد یہِ ہیٚکہِ پرابلم کٔرِتھ. یہ کڑنس مز تہِ چھُ سٲنۍ کڈنی اتھ منٛز مدد اکھ اہم رول ادا کران. امہِ علاوٕ باقی منرلز چھ، باقی پروڈکٹس چھ لائک کیلشیم چھ، فاسفورس چھ، تہنٛد مقدار جسمس مز ٹھیک تھاونہٕ خٲطرٕ چھ کڈنی اکھ اہم جز. امہ علاوٕ ہارمونز یۄس تۄہہِ ووٚنوٕ اسہِ عامن چھ پاے زِ خوٗن ہسا چھُ بنان وسہِ منٛز. مگر وسہِ منٛز یُتھُے خوٗن بنان چھُ اتھ چھُ اکھ جُز کڈنی منٛز نیران یُس امہِ پروڈکشن خٲطرٕ بڑٕ ضروٗری چھُ. اگر سُہ بنہِ نہٕ کینٛہہ خوٗن بننس منٛز گژھِ پرابلم. بیاکھ اکھ امپارٹنٹ کٲم کڈنی چھِ یُس تہِ أسۍ دوا چھِ کھٮ۪وان، کانٛہہ تہِ دوا اگر أسۍ کھٮ۪مو تمہِ دواہن مۄکلٲو کٲم کٔرِتھ تمہِ پتہٕ چھِ تمیِکۍ ویسٹ پروڈکٹس بنان. تِم جسمہٕ منٛز کڑنہٕ خٲطرٕ چھِ کڈنی اکھ اہم رول ادا کران. 90% ڈرگ، بہٕ ونہٕ 95% ڈرگ یُس تہِ انسان کھیٚیہِ، اینٹی بایوٹک یا کانٛہہ تہِ دوا کھیٚیہِ تمیِکۍ ویسٹ پروڈکٹ چھِ نیران کڈنی کہِ ذٔریعہٕ. یہِ چھُ تیٚلی تران فکرِ ییٚلہِ زن کڈنی فیل گژھِ. عام نفرس چھُنہٕ امِچ فکرے کہین. مگر ییٚلہِ کٲنٛسہِ کڈنی فیل گژھان اسہِ چھُ تران فکرِ أمِس نفرس ہسا گژھِ سوڈیمٕچ پرابلم، أمِس نفرس ہسا گژھِ کیلشیمٕچ پرابلم، أمِس نفرس ہسا گژھِ پوٹیشیمٕچ پرابلم، أمِس نفرس گژھِ خوٗن کم. یِم زن یہِ دوا کھیٚیہِ اگر نَے تِہُنٛد ڈوز کم یی کرنہٕ أمِس ہیٚکہِ تمہِ سۭتۍ پرابلم گٔژھِتھ. تو عام شہرین ونہٕ بہٕ یُتُے یوت چھُ پاے شاید چھِ کڈنی ویسٹ پروڈکٹس کڑان تہٕ پیشاب رِلیٹڈ چھِ یِم پیشاب کران. بٹ امِچ اہمیت تہِ افٲدیت چھِ واریاہ زیادٕ. تہٕ میون یُتُے گُزٲرِش چھِ یِتھ کٔنۍ أسۍ ہارٹس یا برینس چھِ اہمیت دِوان تِتھے کٔنۍ گژھِ اتھ کڈنی تہِ اہمیت دِنۍ. تِژھٕے اہمیت گژھِ اتھ کڈنی. جی ڈاکٹر صاحب اگر أسۍ کتھ کرو اتھ رِلیٹڈ کم کم پرابلم چھِ یِوان وٕچھنہٕ تہٕ کم کم پرابلمز چھےٚ آسان ییٚلہِ زن أسۍ بۄکوٲچ ہٕنٛز کتھ چھِ کران. یِتھ کٔنۍ تۄہہِ مےٚ ووٚن بۄکوٕچ رِلیٹڈ پرابلمز ہٮ۪کن واریاہ ٲسِتھ. یِم ہٮ۪کن بچن منٛز ٲسِتھ، یِم ہٮ۪کن بُزرگن منٛز ٲسِتھ، بڑٮ۪ن منٛز بُزرگن منٛز ہٮ۪کن ٲسِتھ. یِم ہٮ۪کن
کنجنائٹل ٲسِتھ یِم زَن ماجہِ ہِنٛدِس شِکمہٕ پٮ۪ٹھٕے آسان یِم ہٮ۪کَن پَتہٕ گٔژھِتھ ہیرِڈِٹری ڈِفیکٹٕس آسان کینٛہہ یِم زَن سانٮ۪ن کروموزومَن منٛز کینٛہہ ڈِفیکٹ چھِ آسان تِہٕنٛز نوٲزِیت گژھِ پَتہٕ اَسہِ کُنہِ ٹایمہٕ پَتہٕ ہیٚکہِ تِہُنٛد اَثر نیٖرِتھ تہٕ اَمہِ علاوٕ چھِ کینٛہہ ایکویٲرڈ ڈِزیٖزٕز آسان ایکویٲرڈ مطلب گوٚو یُس زَن تۄہہِ کینٛہہ پرٛابلِم چھَو کٲنٛسہِ چھُ بٕلَڈ پرٛیشَر کٲنٛسہِ چھُ بٕلَڈ شُگَر کٲنٛسہِ چھِ کَنٮ۪ن ہُنٛد تکلیٖف تہٕ یِمَن تکلیٖفو سۭتۍ اگر یِم واریاہَس کالَس آسان یِمو تکلیٖفو سۭتۍ تہِ ہیٚکہِ کِڈنی اَثر گٔژھِتھ تَمہِ علاوٕ چھِ نیفرایٹِس أسۍ چھِ دَپان کِڈنی یِتھ کٔنۍ ایلرجیا ہِش چھِ اَکھ قٕسمٕچ گژھان کِڈنی اگر یہِ ایلرجی گٔے تَمہِ سۭتۍ تہِ ہیٚکہِ کِڈنی خرٲبی گٔژھِتھ تَمہِ پَتہٕ چھِ سیکنڈری وجہ کانٛہہ تہِ بیٛاکھ دود آسہِ یِتھ کٔنۍ تۄہہِ مےٚ ووٚنوُ ڈایبِٹیٖز آسہِ اَمہِ سۭتۍ ہیٚکہِ کِڈنی پرٛابلِم گٔژھِتھ بٕلَڈ پرٛیشَر آسہِ تَمہِ سۭتۍ ہیٚکہِ کِڈنی آسہِ کٲنٛسہِ چھُ آسان ریٖح چھِ سانہِ زبانہِ منٛز واریاہ قٕسٕم تہٕ کانٛہہ تہِ قٕسٕم ہیٚکہِ کِڈنی تہِ اَثر کٔرِتھ ریٖحَن ہِنٛدۍ واریاہ قٕسٕم ہٮ۪کَن اَثر کٔرِتھ تَمہِ پَتہٕ یِم أسۍ دوا چھِ کھٮ۪وان یِہُنٛد دَوہَن ہُنٛد غلط اَثر تہِ ہیٚکہِ کِڈنی پٮ۪ٹھ گٔژھِتھ سو اگر تُہۍ برٛاڈلی ؤنِو کِڈنی رِلیٹِڈ دٲدۍ چھِ واریاہ تہٕ یِہٕنٛز جَرنَل کیٹَگٔری اگر تُہۍ وٕچھِو اَکھ چھُ اگر نیفرایٹِس گژھِ بیٛاکھ چھُ اگر سیکنڈری کِڈنی فیلیر چھُ پَتہٕ مٲنۍتو کِڈنی فیلیر چھُ واریاہو دادیو سۭتۍ ہیٚکہِ کِڈنی معموٗلی اَثر گٔژھِتھ پَتہٕ ہیٚکہِ سُہ ٹھیٖک تہِ گٔژھِتھ مگر کُنہِ دادِ سۭتۍ ہیٚکہِ کِڈنی ٹوٹلی خراب گٔژھِتھ تہٕ سۄ ہیٚکہِ فیل گٔژھِتھ تِم دٲدۍ چھِ کینٛہہ تِمن مُتعلِق ہٮ۪کو أسۍ جی بالکل ڈاکٹر صٲب فی الحال جُڑے أسۍ پروگرامس منٛز فرسٹ کالر ؤلِو بہٕ سوال کیا چھُ ہیلو جی آداب سر اپنا نام بتائیے اور آپ کہاں سے میں تو آپ کا ریگولر کال رہا ہوں جی ایم کی بٹ صاحب جی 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 آپ کا استقبال سوال پوچھے یہ جو پروگرام ہے ڈاکٹر آن لائن بیسٹ پروگرام ہے میں اس کی تعریف اور بھی کرنا چاہتا ہوں ہاں جو ایکسپرٹس آپ نے پچھلی بار بھی لایا دی بیسٹ بیکاز آئی ویژولائز دا ڈاکٹرس اینڈ آل دا پینلسٹ ویری مائنیوٹلی اور مجھے لگتے ہیں جو کلینک کے ایکسپرٹ ڈاکٹر ہیں سر یہ بھی آئی تھنک دیٹ مائی اسپیسیفک اینڈ فلاسفیکل ہی از آلسو گیونگ دا گڈ ایکسپلینیشن مگر میں یہ جاننا چاہتا ہوں ڈاکٹر صاحب مجھے یہ آسان یہ نہیں آج کل کڈنی از دا میجر رول پلیڈ بائی دس کڈنی آفٹر ہارٹ اینڈ مائنڈ ہاں ایوری پارٹ از ویری امپارٹنٹ خدا تعالیٰ نے سب کچھ پارٹ اسینشیل رکھا ہے ٹو ڈو ہز ورک مگر میرا آج کل یہ کووڈ از دا پرابلم kidney plays a vital role. I presume kidney plays major role of the virus. These viruses are playing today that nowadays ایک نیا میں نے دیکھا کل because I'm watching it all international channels تو وہاں ایک کڈنی میں ایک وائرس وہ minutely اور fluctuate ہو رہے ہیں جو کووڈ ہے اس کے لیے کڈنی کا رول کہتے ہیں کہ it affects the kidney تو جو کڈنی کا رول اس میں ہے تو we have to keep every body kidney we should see about the kidney how to do our daily business to keep our kidney very quiet مگر ایک چیز ہے جو وائرل کووڈ کر رہا ہے پلے تو اس کا رول کیا ہے کڈنی پر اثر آج کل کے ٹائم میں کیونکہ یہ جو ایک چیز ہے how you give the message to people to keep your kidney very اور جو پانی کا یہ پانی ہے بیکاز جو یہ پرابلم ہے یہ کڈنی دیٹ پلیز اے وائٹل رول جو یہ پروسٹیٹس والے ہیں یا کوئی ہے اس پر بھی ایک بہت بڑا اثر پڑتا ہے بیکاز اٹ کریٹس لاٹ آف پرابلمز ان کڈنی پلیز اے وائٹل رول کیونکہ یہ سارا جو ڈس انفیکٹنٹس باڈی میں نکالتا ہے یہ کڈنی ہی رول کرتی ہے because how can you say that we should keep our kidney very trim and fast because these viruses are playing nowadays the very defective roles. Thank you sir. Thank you so much M K Bhatt صاحب پروگرام میں جڑنے کے لیے. جی سر بٹ صاحب ان پر زٕ سوال انہوں نے 2 کوشچنز پوچھے ایک انہوں نے پوچھا کہ کووڈ اور کڈنی کا کیا آپس میں یہ ہے پچھلے 1 سال سے جیسے آپ جانتے ہو ایگزیکٹلی ہم رہ رہے ہیں کووڈ میں تو کووڈ نے ہیوک کیا سب کو جی تو اس حساب سے اس نے کڈنی پیشنٹس پہ بھی اثر کیا اب بٹ صاحب کا سوال میں چند حصوں میں تقسیم کرنا چاہتا ہوں تو ایک اگر کسی انسان کو کووڈ ہو گیا ٹھیک تو اس کو پر سے کوئی کڈنی کی پرابلم اگر نہیں ہے لیکن کووڈ کی وجہ سے اس کو کڈنی کی پرابلم ہو سکتی ہے مائلڈ اور ماڈریٹ کووڈ میں نہیں ہوگی لیکن اگر کسی کو سیویئر کووڈ ہے اس کی جو کلاسیفیکیشن ہے مائلڈ ماڈریٹ سیویئر اگر کسی کو سیویئر کووڈ ہے تو اس کو کڈنی پہ بھی اثر ہو سکتا ہے تو یہ اثر معمولی بھی ہو سکتا ہے اور یہ اثر زیادہ بھی ہو سکتا ہے تو یہ اثر معمولی
इस पेशेंट को पेशाब में थोड़ा सा प्रोटीन या थोड़े से आरबीसीज निकलेंगे, खून थोड़ा सा पेशाब में आएगा, या कभी कभी इसकी किडनी टेम्परेरी फेल भी हो सकती है. ठीक. तो इस वायरस का असर एक इंसान जिसको पहले किडनी की डिजीज कोई प्रॉब्लम नहीं है उस पे भी हो सकता है अगर ये सीवियर कोविड है. तो हमारे हॉस्पिटल में बहुत से ऐसे पेशेंट्स हैं जो बिल्कुल ठीक थे पहले, जिनको कोविड हो गया, उनको किडनी खराब, रीनल फेलियर हो गया, टेम्परेरी रीनल फेलियर हो गया, लेकिन फिर वो ठीक भी हो गए. लेकिन अगर ये एल्डरली में हो जाएगा, क्योंकि एल्डरली का रिजर्व, किडनी रिजर्व ऑलरेडी कम होता है, तो अगर उसको सीवियर कोविड हो जाएगा और अगर उसको रीनल फेलियर हो जाएगा तो ये कभी जानलेवा भी हो सकता है. तो ये एक प्रॉब्लम है. दूसरी प्रॉब्लम, कोविड उस बंदे को हो जाए जिसको अंडरलाइंग किडनी की प्रॉब्लम है. हमने एक डिस्कस किया जिसको किडनी की प्रॉब्लम नहीं है, लेकिन अगर किसी बंदे को एग्जिस्टिंग प्रॉब्लम है, वो एग्जिस्टिंग प्रॉब्लम एक हो सकती है कि इसको डायलिसिस की फेलियर बिल्कुल नहीं है, इसको कोई प्रॉब्लम है, इसको अब कोविड हो गया, तो जो इसकी एग्जिस्टिंग डिजीज है तो वो एग्रीवेट हो सकती है, उस पे ज्यादा असर हो सकता है. मैं आपको ये मिसाल दूं, अगर कोई पेशेंट जिसको क्रिएटिनिन 2 है, मीनिंग दैट इसका किडनी फंक्शन 50% है खाली, तो अगर उसको कोविड हो जाएगा, ये 50 से गिर के 10 पे भी पहुंच सकता है, तो इस बंदे को भी डायलिसिस की जरूरत पड़ सकती है और इसकी किडनी फेल, जब इसका कोविड ठीक हो जाएगा तो ये फिर इसकी किडनी रिकवर कर सकता है. ये होगी दूसरी सिचुएशन. तीसरी सिचुएशन होगी अगर कोई बंदा जिसके किडनीज फेल हो गई है और वो डायलिसिस पे है, अगर उसको कोविड हो गया तो ये एक बहुत मसला हो गया कि प्राइवेट डायलिसिस सेंटर जो डायलिसिस करते हैं, अगर उनके किसी पेशेंट को कोविड होता है तो फिर वो रिफ्यूज करते हैं उसको डायलिसिस, बिकॉज वो डरते हैं कि ये. लेकिन इसमें हमारा सोबरा जो हॉस्पिटल है, इसने प्राइम रोल अदा किया है कि ऐसे सारे पेशेंट्स को हम अपने हॉस्पिटल में एडमिट करते हैं, एसएमएचएस में भी एडमिट करते हैं या सोरा में भी एडमिट करते हैं, फिर इनकी डायलिसिस हम वहां करते हैं जब तक इनका कोविड ठीक हो जाएगा. लेकिन बहुत से पेशेंट्स ऐसे हैं जिनको रीनल फेलियर है, अगर उनको कोविड होता है तो ये एक रिस्क फैक्टर बनता है उनकी डेथ के लिए. ये होगी तीसरी सिचुएशन. बट साहब को मैं चौथी सिचुएशन ऐसी भी बताना चाहता हूँ कि अगर ट्रांसप्लांट पेशेंट को, किडनी ट्रांसप्लांट जिसका हुआ है, जिसको रीनल फेलियर था, डायलिसिस पे था, अब वो ट्रांसप्लांट उसने किया, तो ट्रांसप्लांट के बाद अगर उसको कोविड हो गया तो वो भी एक प्रॉब्लम हो सकती है, क्योंकि इनकी दवाइयां जो इनको किडनी ठीक रखती है, ट्रांसप्लांटेड किडनी जो ठीक रखती है, कोविड की वजह से हम उनका डोजेज मॉडिफाई करना पड़ता है. तो उस मॉडिफिकेशन की वजह से इनको वो जो नया किडनी हमने इनको दिया है तो उस पे भी असर हो सकता है. और हमारे कुछ पेशेंट्स ऐसे भी है, कम तादाद में ऐसे, जिनको सीवियर कोविड इतना ज्यादा हो गया कि वो टॉलरेट नहीं कर पाए और उनकी भी जान चली गई, लेकिन मेजॉरिटी ऑफ द पेशेंट रिकवर करते हैं. तो ये 4 सिचुएशन है. 5वीं सिचुएशन कोविड रिलेटेड ये है कि जो दवाइयां कोविड के लिए देते हैं, एंटीवायरल देते हैं, कभी कभी उनको इन्फेक्शन होता है तो उसके लिए एंटीबायोटिक्स देते हैं, कभी कभी इनका ब्लड प्रेशर लो होता है, तो उस वजह से भी किडनी पे असर हो सकता है. तो बट साहब को ये मैं कहना चाहता हूँ कि कोविड की वजह से जो किडनी पेशेंट्स हैं उनको भी प्रॉब्लम है, और जो नॉर्मल भी है कोविड उनको भी हो सकती है. जो इनका ये प्रोस्टेट का सवाल था, तो प्रोस्टेट का सवाल इनका ये है कि प्रोस्टेट पानी, शायद उन्होंने पूछा कि पानी कितना पीना चाहिए. अक्सर प्रोस्टेट 50 साल के बाद किसी इंसान को होता है, और आजकल दवाइयां ऐसी है कि इसकी ग्रोथ हम रिटार्ड कर सकते हैं. तो प्रॉब्लम होनी नहीं चाहिए, लेकिन फिर भी अगर प्रॉब्लम है तो हमारा मशवरा यही रहता है प्रोस्टेट पेशेंट्स के लिए कि शाम को वो ज्यादा पानी न पिए. तो उसकी वजह से अगर ये ज्यादा पानी पिएंगे शाम को तो उनको रात भर फिर पेशाब की हाजत लगती है, तो उस वजह से हम उनको कहते हैं कि अवॉइड कीजिए जितना हो सके रात को पानी करना. डॉक्टर साहब फिलहाल प्रोग्राम में नेक्स्ट अपने कॉलर को शामिल करेंगे. हेलो अस्सलाम वालेकुम. वालेकुम अस्सलाम. हजरत पन्नू नाव इंतु तक पे कॉल करा. बाजुस तारिक अहमद खाने शालटेन एचएमटी पे. जी तारिक साहब इस्तकबाल तुहन वनु क्या छ यसान डॉक्टर साहब जानन फरमाइयो. अर्ज यित पटन ये आब युस चवान छ अस, अहनस त्रेश कता छ अकिस इंसानस दोस चेन. जी दोयम सवाल ओस अस त्रेश अगर कम चे इंसान तम सित मा गस किडनी का प्रॉब्लम. चलो शुक्रिया. बेस प्रसन अस सारी कि अगर माज खेवान माज अहनस तम माज ज्यादा खेन सित पा किडनी मज प्रॉब्लम. बेस बह करान कम, बहुत करान ठीक
جی بہٕ چھُس پھیرِ منٛز نِوان مارکیٹنگ بیگس منٛز چیٖز پھیران پتہٕ گامس دُکان پتہٕ دُکانس اہن حظ دۄہلہِ چھِ أسۍ کھٮ۪وان بتہٕ سر کِہیٖنۍ ٹھیک بہٕ چھُس دۄہس تقریٖبن 5-7 کِلوٗمیٖٹر پکان پیدٔلۍ جی تہٕ اَسہِ اوس عرض یِژٕے یوت کہِ اَسہِ چھُ تھوڑا آسان پتہٕ لگان حظ یپٲرۍ ما ہلیو ٹھیک بوٗز ٹھیک حظ جی تُہۍ بوٗزِو ڈاکٹر صٲب کیٛاہ وَنان تُہنٛدِ باپتھ جی ڈاکٹر صٲب 3-4 سوال پرٛژھِم اکھ سوال اوس یِوان تریش تریش کۭژاہ چھِ چیٚنۍ تریش اگر نہٕ چٮ۪مو عام کیٛاہ کامپلِکیشنٕز پیٚیہِ تَمہِ سۭتۍ یُس یہِ تریش چٮ۪نُک سلسلہٕ چھُ یہِ چھُ تھوڑا کنفیوٗجن لُکن منٛز تہِ زِ زیادٕ تریش گژھِ چیٚنۍ مگر اتھ دِمہٕ بہٕ یِتھ کٔنۍ جواب أکِس انسانس پرایمری رول ووٚن اَسہِ کڈنی ہُنٛد چھُ أمِس ہسا چھِ گنٛدٕ مواد جسمہٕ منٛز کڑٕنۍ اہن حظ کم از کم پیشاب یُس یہِ گنٛدٕ مواد کڑِ سُہ چھُ 400 ml ٹھیک 1 لیٖٹر یا 1 لیٖٹر کھۄتہٕ کم پتہٕ یوٗتاہ زیادٕ یہِ آسہِ تیوٗتاہ چھُ ٹھیٖک مگر کم از کم پیشاب یُس اَسہِ أکِس انسانس کرُن پزِ سُہ چھُ 400 to 500 ml امہِ سۭتۍ نیرن یِم سٲری گنٛدٕ جُز تو أکِس انسانس چھِ تیٖژاہ تریش چیٚنۍ یُس زن سُہ یہِ کم از کم پیشاب کرِ امہِ زیادٕ کرِ سُہ چھُ واریاہ اصل سو یہِ چھُ پانے اسہِ مقدار تھاوُن امیُک بہٕ دِمہٕ تۄہہِ ایگزامپل کانٛہہ نفر چھُ 1 لیٖٹر آب دۄہس چٮ۪وان تہٕ سُہ تہِ چھُ ٹھیٖک روزان بیاکھ نفر چھُ 4-5 لیٖٹر چٮ۪وان سُہ تہِ چھُ ٹھیٖک روزان مگر چھُ بنان أمِس یُس یہِ 4-5 لیٖٹر چٮ۪نہٕ وول چھُ اگر یہِ لۄکُٹ چھُ تہٕ ٹھیٖک چھُ یِتھٕے کٔنۍ بٹ صٲبن ووٚن اگر پراسٹیٹ وول 4-5 لیٖٹر چیٚیہِ تٔمِس خٲطرٕ چھُنہٕ تہِ ٹھیٖک کینٛہہ تو امیُک جواب چھُ أکِس انسانس چھُ کم از کم پیشاب 1 لیٖٹر یِنہٕ خٲطرٕ یوٗتاہ تٔمِس تریش چٮ۪نۍ چھِ تیوٗتاہ چھُ مگر وۄنۍ رُکنہٕ بہٕ أتھی کینٛہہ بہٕ وَنہٕ یہِ تہِ تۄہہِ زِ أکِس انسانس کُنہِ سُچویشنس منٛز چھِ أسۍ دپان تُہۍ چیٚیِو سا تریش زیادٕ کُنہِ سُچویشنس منٛز چھِ أسۍ دپان تُہۍ چیٚیِو تریش زیادٕ سۄ سُچویشن گٔیہِ اگر یِمو ووٚن أسۍ چھِ پھیٖر کران پھیٖر کرنہٕ منٛز چھِ یِم 5-7 کِلوٗمیٖٹر پکان گرمس منٛز چھُ تتھ صوٗرتس منٛز چھُ ٲرکھ یِوان سُہ چھُنہٕ اَسہِ شاید باسان کینٛہہ شانش چھِ کھسان تتھ منٛز تہِ چھُ آب نیران سو تتھ صوٗرتس منٛز چھِ اَسہِ تریشہِ ہُنٛد مقدار زیادٕ کران دوٚیِم پیشنٹ چھُ ییٚمِس زن کڈنی سٹونز آسان اگر کٲنٛسہِ کڈنی سٹونز اکہِ لٹہِ بنے أمِس خٲطرٕ چھِ أسۍ یہِ کران زِ ژٕ چےٚ سا تریش زیادٕ نارمل کھۄتہٕ چےٚ ژٕ تریش زیادٕ اگر کٲنٛسہِ پیشنٹس کڈنی پرابلم آسہِ کٲنٛسہِ چھُ نیفرایٹس یِتھ کٔنۍ تۄہہِ ووٚنوُ کٲنٛسہِ چھُ کڈنی فیلیر گوٚمُت تٔمِس سٕنٛز مقدار تریش چٮ۪نٕچ چھِ أسۍ ریگولیٹ کرٕنۍ یہِ چھُنہٕ تٔمِس وَنُن ژٕ چےٚ سا تریش واریاہ سُہ چھُ بیٚہوان لُکن منٛز تہٕ تٔمِس چھِ تِم دپان تریش چٮ۪نہٕ سۭتۍ ہسا گژھی ژےٚ فرق نہ یہِ چھُنہٕ ٹھیٖک کینٛہہ سو یِہنٛدِ کتھِ چھُ مےٚ جواب اگر کٲنٛسہِ نفرس 1 لیٖٹر سۭتۍ پیشاب یوٗتاہ یی 2 لیٖٹر سۭتۍ پیشاب 1 لیٖٹر یی تٔمِس خٲطرٕ چھِ تیٖژاہ تریش بِلکُل امیُک وجہ تہِ آسہِ یِہوے شاید یِم چھِ دپان أسۍ ہسا چھِ پھیرِ نیران صبحن چیٚیَکھ گرِ چاے یا کینٛہہ دۄہس کھیوٚوکھ نہٕ کِہینۍ تریشہِ ہنٛز مقدار گٔے کم ڈِہایڈریشن گٔے سُہ ہیٚکہِ تمی سۭتۍ یہِ چھُ یُہُنٛد جی بِلکُل ڈاکٹر صٲب تۄہہِ خٲطرٕ چھِ بیاکھ اکھ کال ہیلو ہیلو السلام علیکم وعلیکم السلام حضرت پنُن ناو ؤنۍتو تہٕ کتہِ پٮ۪ٹھ کال کران محمد اشرف بہٕ چھُس جٮ۪مہِ پٮ۪ٹھ حظ جی ؤنِو حظ پنُن سوال أسۍ چھِ دوٗردرشنٕکۍ سٮ۪ٹھاہ شُکر گُزار تہٕ تُہۍ چھِو اَسہِ ڈاکٹر صٲب ؤنِتھ سٮ۪ٹھاہ زٲنیاب گژھان تہٕ پبلِک چھُ گژھان زٲنیاب شُکریہ تُہُنٛد تہِ فرمٲیِو وۄنۍ اہن حظ اَسہِ حظ اوس اکھ عرض ڈاکٹر صٲبس وَنُن کہِ کمہِ ایجہِ پتہٕ چھُ احتیاط کرُن تہٕ بیٚیہِ اَمہِ کڈنی فیلیرُک اللہ تعالیٰ رٔچھِنۍ کیاہ کیاہ چھِ سِمٹمٕز تہٕ احتیاط کیاہ چھُ کرُن تہٕ اگر کٲنٛسہِ شخصس یوٗریٖن آسہِ زیادٕ یِوان 5-6 لٹہِ تتھ سۭتۍ ما چھِ کینٛہہ سِمٹم بیٚیہِ احتیاط کیاہ کرو تہٕ کیاہ کیاہ ٹیسٹ ما چھُ کینٛہہ آسان کرُن جی شُکریہ سٮ۪ٹھاہ شُکریہ مہربٲنی جی ڈاکٹر صٲب ساینس اینڈ سِمٹمزن پٮ۪ٹھ یِمو أسۍ گۄڈٕ کڈنی فیلیر یِہُنٛد زن یہِ سوال چھُ کڈنی فیلیر کٲنٛسہِ نفرس آسہِ نہٕ ٹوٹلی ساینس اینڈ سِمٹم کِہینۍ ٹوٹلی آسہِ نہٕ کِہینۍ اچانک کوٚر تٔمۍ ٹیسٹ أمِس ننہِ مےٚ ہسا چھُ یِتھ کٔنۍ کڈنی فیلیر کم مقدار آز کل کِس دورس منٛز گژھِ نہٕ تہِ حساب گژھُن کینٛہہ مگر ہیٚکہِ شاید گٔژھِتھ أمۍ اکہِ 2-3 دۄہ برونٛٹھ دگہِ ہُنٛد دوا ٹیسٹ کوٚرُن تتہِ درٛاو یہِ تو اتھ چھِ رِلیشن مگر اگر أکِس انسانس ڈایبٹیٖز چھُ اگر أکِس انسانس بلڈ پریشر چھُ اگر أمِس انسانس کنہِ بننٕچ واریاہ زیادٕ پرابلم چھےٚ یِتھٮ۪ن نفرن چھُ کڈنی فیلیر گژھنُک زیادٕ چانس یِتھٮ۪ن نفرن سو اگر کانٛہہ ڈایبٹِک چھُ اگر کانٛہہ ہایپرٹینسِو چھُ اگر کانٛہہ نیفرولی اگر کٲنٛسہِ یہِ پرابلم چھِ یا اگر کٲنٛسہِ فیملی منٛز کڈنی فیلیر چھُ یِتھٮ۪ن نفرن چھُ زیادٕ احتیاط برتُن زِ اَسہِ تہِ ما گژھِ کڈنی فیلیر چھُ بنان یِمن آسان نہٕ سِمٹمز کِہینۍ یا چھُ بنان یِمن آسان سِمٹمز تو سِمٹمز کیاہ ہٮ۪کن یِمن ٲسِتھ اکھ سِمٹم ووٚن یِمو اورے پیشابہٕ یُن ایسپیشلی اگر راتس پیشاب یی اگر لۄکٹٮ۪ن یا
अडल्ट्सन रात कित पेशाब वथन हाजत वारिया लट लगे तथ सूरतस मज वुचन अमिस मज किडनी हज क्या प्रॉब्लम बिकॉज नॉर्मली किडनी हज काम रातस यह कंसंट्रेट करान यूरिन यह पेशाब यह तुम यसान तुलन की निंद्र मज यसान तुलन की सो अगर यह मैकेनिज्म खराब गो अमि मतलब गो यह इंडिकेशन किडनी मज मसा प्रॉब्लम की अगर बुजुर्ग तमिस प्रोस्टेट प्रॉब्लम सह हेकि वारिया लट वथित मगर अगर लकटन बच्चन या बड़न दोयम चीज आम अगर बुथिस फोक खस अगर खोरन फोक खस यह अख सिम्टम्स किडनी मज मा प्रॉब्लम दोयम अगर बच कम गस अगर वजन कम गस अगर उल्टी बास तो यम ती सिम्टम्स ये अगर ब्लड प्रेशर कंट्रोल नेबर गो अगर गोनिक ब्लड प्रेशर ओस न कह अमिस होतुन वो ब्लड प्रेशर खसन अमिस वुचो अमिस मा किडनी रिलेटेड कह इश्यूज तो यम कह आम सिम्टम पेशाबस सह कह चीज गसित पेशाब वो रात कुत पेशाब कर अगर कस पेशाबस पोस खोत यह इंडिकेशन अमिस अगर कस पेशाबस खून आव चाहे सह विजिबल खून चाहे सह टेस्ट तल नन इथिस पेशेंटस वुचन यह कमन पेशेंटन कहीं सिम्टम मगर मैक्सिमम पेशेंटन सिम्टम्स सह हे वरम सह हे ब्लड प्रेशर ज्यादा सह हे उल्टी यिथ या यह खस या कंस हे शांश वांश तह फरमान वंस पे प्रॉब्लम्स ज्यादा लबन ना इत तो मे वोन किडनी डिजीज हेकन लकचार पे राइट फ्रॉम मार्जिन जिन पे टिल ओल्ड एज किडनी डिजीज हेकन गसित मगर अक्सर वन तो यमन जन शुगर सह मोर देन 50 मोर देन 60 years of age डॉक्टर नेक्स्ट कॉलर प्रोग्राम्स मज जुड़ेमित हेलो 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 अस्सलाम वालेकुम। वालेकुम अस्सलाम जी, अपना नाम बताइए और कहाँ से? जी मैं शहाना बोल रही हूँ अनंतनाग से। जी शहाना साहिबा, इस्तकबाल आपका, सवाल पूछे अपना। जी मेरा क्वेश्चन सर से ये है कि सर मुझे पॉलीयूरिया की प्रॉब्लम है सर, मुझे मतलब ये मेरे किडनी रिलेटेड प्रॉब्लम हो सकती है। आपकी एज क्या है? सर मेरी एज सर 22। ओके 22 सर। और मेरा ये क्वेश्चन है सर, ये मत नेफ्रोजेनिक डायबिटिक इंसिपिडस हो सकता है? मैंने इसके बारे में पढ़ा है इसलिए। जी जी अच्छा, और मैं कौन सा मतलब टेस्ट करूं अब? पॉलीयूरिया का मतलब आपसे क्या है? मतलब आप कितना पेशाब दिन को करते, आपने क्वांटिटेट किया है ये? जी सर, मतलब जब मैं पानी पीती हूँ ना सपोज, फिर मतलब कुछ ही देर बाद मुझे यूरिनेट ऐसा होता है और बहुत बार यूरिनेशन। रात को कितनी बार जाते हो? सर रात को नहीं, ये दिन में ही होता है। ये दिन में ही होता है। ओके, आप मेरा आंसर सुन लीजिए और उसके बाद आप रिक्विजिट्स टेस्ट कर लीजिए। जी डॉक्टर साहब। सर लेकिन टेस्ट मैंने करे है। नहीं, मैं बता दूंगा आपको कि क्या करना है आपको। जी शहाना साहिबा, शुक्रिया प्रोग्राम में जुड़ने के लिए। तो इनका सवाल था कि इनको पॉलीयूरिया है, ये वहां से ही डेफिनेशन दे रही है। जी पॉलीयूरिया का मतलब हमारे जब पेशाब हम करते हैं, मैंने बोला कि आपको कम से कम 500 ml यूरिन आपको पास करना है। फिर ज्यादा से ज्यादा ये 3 लीटर भी हो सकता है, 4 लीटर भी हो सकता है, 3 लीटर भी हो सकता है। लेकिन अगर किसी बंदे को 3 लीटर से ज्यादा यूरिन आए तो हमारी जुबान में उसको पॉलीयूरिया कहते हैं। ठीक। अडल्ट्स में 3.5 लीटर्स या बच्चों में उससे कम। अगर किसी को 400 ml से कम पेशाब आए तो उसकी हम अपनी ज़बान में उसको ओलिग्यूरिया कहते हैं। तो इनका क्वेश्चन है कि हमको पॉलीयूरिया है। तो पॉलीयूरिया हम ओनली क्वांटिटेट कर सकते हैं जब हम मेजर करेंगे यूरिन। तो इनको पहले मेजर करना है यूरिन। हर एज इज 22 ईयर्स, इज एन अडल्ट। सो इनको देखना है कि इनका पेशाब कितना है। अगर ये 3 लीटर से ज्यादा है तो ये क्वालिफाई हो जाएंगे, फिर इनको पॉलीयूरिया है। अब इस पॉलीयूरिया की को बहुत सी वजह हो सकती है। एक तो ये कह रही है कि पानी ज्यादा पी रही है। अगर कोई बंदा पानी ज्यादा पिए, हम इस अपनी जबान में इसको प्राइमरी पॉलीडिप्सिया बोलते हैं। किसी को आदत होती है पानी ज्यादा पीने की, तो वो पेशाब ओब्वियसली ज्यादा करेगा। अगर वो कॉज नहीं है तो इसके कॉज हो सकते हैं या तो ब्रेन में कॉज हो सकता है या किडनी में कॉज हो सकता है। इन्होंने खुद पढ़ा है कि नेफ्रोजेनिक डायबिटीज इंसिपिडस, नेफ्रोजेनिक डायबिटीज इंसिपिडस और सेंट्रल डायबिटीज इंसिपिडस होता है। सेंट्रल मतलब कि ब्रेन में कोई प्रॉब्लम है, नेफ्रोजेनिक मतलब कि किडनी में प्रॉब्लम है। तो इसका इनको ये आंसर है कि एक हार्मोन बनता है हमारे ब्रेन में जिसकी वजह से हम यूरिन कंट्रोल कर सकते हैं किडनी में निकलने के लिए। तो उसका हार्मोन का नाम है ADH। ये आपको जब आप डरते हो जी, जब आप डिहाइड्रेट होते हो जी, तो इसकी मिकदार ज्यादा होती है और बॉडी कंजर्व करती है पानी। ठीक। तो ये नेचुरल मैकेनिज्म है। अगर किसी बंदे को
کسی بیماری کی وجہ سے یہ ADH کم ہو جائے گا یا زیادہ ہو جائے گا تو اس کو یورین کرنے میں پرابلم ہو سکتی ہے. تو اس کو ہم سینٹرل ڈائبٹیز انسیپیڈس بولتے ہیں. لیکن کبھی کبھی ہارمون ٹھیک ہوتا ہے, آپ کا برین ٹھیک ہوتا ہے, اس میں کوئی دقت نہیں ہوتی ہے, لیکن جو یہ ہارمون اس کو ایکٹ کرنا ہوتا ہے, اس کا اثر ہوتا ہے کڈنی پہ. تو جب یہ کڈنی پہ اثر کر رہا ہے تو ادھر کوئی پرابلم ہو سکتی ہے جس کو ہم نیفروجینک ڈائبٹیز بولتے ہیں. تو دونوں کا ٹریٹمنٹ الگ الگ ہے, دونوں کی انویسٹیگیشنز الگ الگ ہے. میرا مشورہ شاہانہ جی سے یہ ہے کہ وہ کوانٹیٹیٹ یورین کریں, وہ 24 گھنٹے میں دیکھیں کہ یورین ان کا کتنا بنتا ہے. تو اگر ان کا یورین 3 لیٹر سے زیادہ بن رہا ہے, ایک بار یہ پانی پورا پی کے کریں, دوسری بار تھوڑا سا پانی کم پی کے کریں. اگر ان کا یورین 3 لیٹر سے زیادہ ہے تو ان کو ہمارے پاس آنا ہے, ہم ان کو فردر گائیڈ کریں گے کہ تو ہمارا OPD رہتا ہے بالکل پیشاب کوتا کر تیلے ہیکو أسۍ أمِس ؤنِتھ أمِس چھا پالیوٗریا کِنہٕ کینٛہہ. بالکل ڈاکٹر صٲب أسۍ فرماوان زِ یُتھُے بہٕ ترٛیش چٮ۪مہٕ تَمہِ پوٚتسٕے چھُ مےٚ باسان زِ بہٕ نیرٕ ہا واش روٗم, بہٕ کَرٕ ہا یوٗریٖن پاس, سۄ کیٛاہ پرٛابلِم ہیٚکہِ ٲسِتھ؟ سۄ چھَنہٕ سۄ چھِ آسان نیچرل رِفلکس. یُتھُے أسۍ ترٛیش چٮ۪مو زیادٕ کٲنٛسہِ چھُ یِہوے ڈایورٹِک یُس زَن ایٚنٹی ڈایورٹِک ہارمون, اَمِچ مٮ۪قدار چھِ کم پہن گژھان, أمِس چھُ یکدم باسان پیشاب, یہ چھُ رِفلکس, یہ چھُ مٲنۍ تو یہ چھُ رِفلکس. جی ڈاکٹر صٲب تۄہہِ خٲطرٕ چھِ بیٛاکھ اکھ کال. ہیلو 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 السلام علیکم. وعلیکم السلام. حضرت پنُن اسمِ شریٖف ؤنۍتو تُہۍ کتہِ پٮ۪ٹھ کال کران؟ جناب أسۍ چھِ امتیاز احمد حظ. جی کتہِ پٮ۪ٹھ؟ کراسنگ پٮ۪ٹھ حظ. استقبال تُہُنٛد سوال ؤنِو. اَسہِ حظ چھُ سوال, اَسہِ چھُ فادر حظ, تٔمِس چھِ کرٛیٹِنِن حظ 3.2 حظ گٔمٕژ. جی 3.2 چھِ أمِس کرٛیٹِنِن حظ. جی تہٕ بیٚیہِ چھِ أمِس یوٗرِک ایسِڈ ہاوان حظ 8.20. جی مگر یہِ اوس اوترٕ تام ٹھیٖک, بِلکُل ٹھیٖک حظ. مگر أمِس گٔے اوترٕ پرٛابلِم, أمِس کھوٚت ورم حظ. جی بیٚیہِ گٔے أمِس بے ہٮ۪کتی پہنتھ. تہٕ اَسہِ اوس سوال یِہے, أمِس چھُ کرٛیٹِنِن 3.2 مگر اوترٕ پٮ۪ٹھ کھوٚت أمِس ورم حظ, یہِ کیٛازِ کھوٚت أمِس زیادٕ؟ امتیاز صٲب یِمن چھا ایج کیٛاہ چھِ یِمن؟ 55 حظ سر. یِم چھا ڈایبٹِک, یِم چھا ہایپرٹینسِو؟ اہن حظ ڈایبٹِک چھِ یِم. کوتاہ کال گوٚو ڈایبٹیٖزس؟ ڈایبٹیٖز حظ گوٚو أمِس لگ بگ 6-7 ؤری حظ. اوکے, اَمہِ برونٛٹھ تۄہہِ کانٛہہ ییٚمہِ 2 رٮ۪تھ برونٛٹھ 3 رٮ۪تھ برونٛٹھ 6 رٮ۪تھ برونٛٹھ کانٛہہ یوٗریا کرٛیٹِنِن؟ تَمہِ برونٛہہ ٲس أمِس حظ 1.7 حظ. سۄ کَرٕچ دٔلیٖل چھِ؟ سُہ چھُ لگ بگ حظ ؤری گوٚو تَن حظ. اچھا, یِم آسان بلڈ پریشرُک کینٛہہ دوا کھٮ۪وان, تَمیُک ناو ؤنِوٕ تُہۍ؟ بلڈ پریشرُک حظ اگر یاد آسہِ تَمیُک ناو. بی پی یُک دوا چھِ یِم کھٮ۪وان حظ کُس تام, پَیہ چھِم نہٕ کینٛہہ تَمیُک. اوکے, تُہُنٛد اگر تُہٕنٛدِس فادر أمِس دِوان حظ, أمِس چھِ أسۍ دِوان آل پریس حظ ٹھیٖک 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 ٹھیٖک. مےٚ آو تُہُنٛد سوال سمجھ, تُہۍ بوٗزِو جواب. اگر یِمن ڈایبٹیٖز واریاہ کالُک چھُ 7-8 ؤری, مے بی تَمہِ زیادٕ تہِ ما آسہِ, تہٕ یِمن ووٚن مےٚ یِمن چھُ کِڈنی پرابلم گژھنُک چانس آسان. یِتھ کٔنۍ یِم دپان چھِ 6 رٮ۪تھ برونٛٹھ اوس کرٛیٹِنِن 1.7 تہٕ آز چھُ یہِ ووتمُت 3 تام. تہٕ یِتھِس پیشنٹس ہیٚکہِ یہِ پرابلم گٔژھِتھ. تہٕ میون مشورٕ چھُ یِمن یِم کرن دوہس منٛز کینٛہہ تبدیٖلی, یُس زن یِم دوا بلڈ پریشرُک یِہِو کھٮ۪وان چھِ, یِم کرن کُنہِ ٹایمس یہِ بنٛد. تہٕ اَمہِ بدلہٕ چھُ مُتبٲدِل دوا کھیوٚن. یتھ پروگرامس منٛز ہٮ۪کہٕ نہٕ بہٕ زیادٕ تَمیُک ناو ؤنِتھ, مگر اگر یِم کنٹیکٹ کرن ڈاکٹر صٲبس سۭتۍ یا اسی سۭتۍ کرن کنٹیکٹ, أمِس چھِ 2 چیٖز. دوٚیِم چیٖز چھُ أمِس وٕچھُن بدل کینٛہہ فیکٹر ما چھُ ییٚمہِ سۭتۍ أمِس کرٛیٹِنِن کھوٚتمُت چھُ. سُہ ہیٚکہِ ٲسِتھ انفیکشن, یوٗریٖنس منٛز ہیٚکہِ انفیکشن ٲسِتھ, چھاتہِ منٛز ہیٚکہِ انفیکشن ٲسِتھ. تہٕ 3یِم چیٖز چھِ أمِس ما چھُ آبٕچ مٮ۪قدار جسمس منٛز کم یا زیادٕ گٔمٕژ. یِتھ کٔنۍ یِم ورم چھُ دپان, تمہِ حساب چھُ باسان تھوڑا مٮ۪قدار چھِ زیادٕ. تہٕ میون مشورٕ چھُ یِمن, یِم کرن یِمن الٹرا ساوُنڈ, یِم کرن یِمن یوٗریٖن ٹیسٹ, تہٕ یِم کرن یِمن یُس یہِ دوہُک ناو ووٚن یِمن, یِم کرن تامتھ یِمن بنٛد. اگر یِمن ورم چھُ تمہِ خٲطرٕ کرٕ بہٕ رِکمنڈ اگر ڈاکٹر صٲبسٕے نِش گژھن, مگر اگر یِتھ کٔنۍ زیادٕ ورم چھُ تیٚلہِ چھُ ٹارسِمایڈ دوا پھوٚل یِوان, ٹارسِمایڈ چھُ تَتھ ناو, تہٕ بازرس منٛز چھِ واریاہن برینڈن ہِنٛدۍ یِم ایویلیبل. سُہ اگر یِم 10 مِلی گرام یِمن 2-3 دۄہن دِنۍ, تمہِ سۭتۍ وَسہِ یِمن ورم. مگر اصل چھُ یِتھِس پیشنٹس اگر یِم اَسہِ سمکھن. جی ڈاکٹر صٲب تۄہہِ فرموو اوٚتام زِ پِشابس سۭتۍ خوٗن یُن یا پوٚژھ ہیوٗ چھُ باسان, سُہ چھُ اکھ سِمٹم ہٮ۪کان ٲسِتھ کِڈنی پرٛابلِم ما چھِ. اکثر چھِ أسۍ بوزان زِ یوٗریٖنس سۭتۍ چھِ پروٹیٖن پکان, سۄ کیٛاہ پرٛابلِم چھِ ہٮ۪کان ٲسِتھ؟ یہِ چھُ اکھ اِنڈِکیٹر زِ کٲنٛسہِ پیشنٹس ہسا چھِ کِڈنی ہٕنٛز پرابلم. جی کِڈنی یِتھ کٔنۍ تۄہہِ مےٚ ووٚنمو, أمۍ سٕنٛز کٲم چھِ آسان گنٛدٕ مواد جسمہٕ منٛز کڑُن. یِتھُے یہِ گنٛدٕ مواد کڑان چھِ, اگر تُہۍ چھٲنۍ تھٲیِو تتھ منٛز ترٲیِو تُہۍ چاے, تتھ منٛز نیرِ چایہِ ہُنٛد سُہ ؤتھٕر تہِ,
بیٚیہِ اگر تۄہہِ بدل کینٛہہ چیٖز تہِ آسہِ سُہ تہِ وَسہِ تَتھ منٛز مگر یُس بۄن وَسہِ سۄ وَسہِ چایہِ یٲژ. یِتھَے کٔنۍ چھِ کِڈنی کوٗشِش کران زِ اَصٕل چیٖز تھاوو أسۍ ہیوٚر کُنُے گنٛدٕ چیٖز کَڑہو أسۍ مگر کُنہِ ساتہٕ چھِ اَتھ فِلٹرَس منٛز کِڈنی چھُ بیسِکٔلی اکھ فِلٹر. یہِ فِلٹر چھُ گنٛدٕ چیٖز کَڑان اَصٕل چیٖز چھُنہٕ دِوان یہِ کَڑنہٕ کینٛہہ مگر توتہِ چھِ کینٛہہ اَصٕل چیٖز تہِ نیران. یُتھُے یوٗریٖن بَننٕچ یہِ شروٗع چھُ گژھان تہٕ اَتھ منٛز چھِ نیران کینٛہہ اَصٕل چیٖز تہِ تَمہِ پَتہٕ چھِ کِڈنی تیُتھ اَصٕل میکَنِزم زِ یِم چھِ یِم واپَس ایبزارب کران. سو پروٹیٖن چھُ اکھ چیٖز یُس زَن پیشابَس سۭتۍ رَژھِ سۭتۍ نیران چھُ. بہٕ وَنہٕ تۄہہِ أکِس اَڈلٹَس چھُ نیران 150 مِلی گرام 100 پٮ۪ٹھ 150 مِلی گرام پروٹیٖن چھُ نیران تٔمِس پیشابَس سۭتۍ نارمٔلی. یُتھُے کِڈنی یہِ فِلٹر چھِ کران چھُ بَنان یِمے نیرِ زیادٕ تَمہِ پَتہٕ چھِ کِڈنی آسان صلٲحیت زِ یہِ کَرِ ایبزارب واپَس. اگر کٲنٛسہِ نفرَس یہِ فِلٹر خراب گوٚو تہٕ یہِ پروٹیٖن ہیٚکہِ زیادٕ نیٖرِتھ گنٛدٕ مواد تہِ درٛایہِ مگر اَتھ سۭتۍ چھُ نیران پروٹیٖن. سو اَتھ منٛز چھُ اَسہِ یِتُے نیران زِ کِڈنی ہُنٛد فِلٹر ہسا ہیوٚتنو خراب گژھُن تہٕ یہِ فِلٹر ہیٚکہِ واریاہو دادیو سۭتۍ خراب گٔژھِتھ. لۄکٹٮ۪ن بَچن منٛز چھِ الگ وجہ بُزرگن منٛز چھِ الگ وجہ تہِ باقٕے ایج گرُپس منٛز چھِ الگ وجہ. عام وجہ چھُ اَتھ شُگر. اگر کٲنٛسہِ واریاہ کالُک شُگر چھُ تٔمِس چھُ یہِ فِلٹر گژھان خراب تہٕ تِم چھِ تراوان پروٹیٖن پیشابَس سۭتۍ. مٲنۍتو اگر کٲنٛسہِ 10 ؤرین ہُنٛد شُگر آسہِ أمِس نیرِ وارٕ وارٕ یہِ پروٹیٖن تہٕ وارٕ وارٕ گژھِ اَمِچ مٮ۪قدار زیادٕ. سو یہِ چھُ اکھ وجہ. دوٚیِم وجہ چھُ آسان لۄکٹٮ۪ن بَچن منٛز یہِ فِلٹر یُس زَن چھُ اَتھ چھُ مٲنۍتو تُہۍ یِہوے ایلرجیا ہِش گژھان. اِمیوٗن میٖڈیٹِڈ چھُ یہِ قٕصہ کینٛہہ أمِس جسمَس منٛز گژھان ییٚمہِ سۭتۍ یہِ فِلٹر خراب چھُ گژھان. یہِ خرٲبی چھِ ٹیمپرری آسان یہِ خرٲبی چھَنہٕ پٔرمِننٹ آسان کینٛہہ. ڈایبٹیٖز وٲلِس چھِ یہِ لگ بگ پٔرمِننٹٕے روزان یہِ خرٲبی سُہ ہٮ۪کو نہٕ أسۍ واپَس أنِتھ کینٛہہ مگر یُس یہِ لۄکٹِس بَچَس منٛز گژھِ یا باقٕے کینٛہہ فِلٹرٕکۍ کینٛہہ پرابلم چھِ تِم چھِ رِؤرسِبٕل تہِ اگر تِمن رایٹ ٹایمَس پٮ۪ٹھ دوا ووت تِم ہٮ۪کن ٹھیٖک تہِ گٔژھِتھ. جی ڈاکٹر صٲب کِڈنی فیلیر اَمِکۍ سِمٹَمٕز ؤنِو تُہۍ کازٕز کیٛاہ کیٛاہ چھُ روزان. سِمٹَمٕز ؤنۍ اَسہِ کٲنٛسہِ ہیٚکہِ نہٕ کٕہٕنۍ سِمٹَم ٲسِتھ کٲنٛسہِ ہیٚکہِ وَرم ٲسِتھ کٲنٛسہِ ہیٚکہِ بٕلڈ پریشر ٲسِتھ کٲنٛسہِ ہیٚکہِ پیشابَس سۭتۍ پروٹیٖن ٲسِتھ کٲنٛسہِ ہیٚکہِ پیشابَس سۭتۍ خوٗن ٲسِتھ تہٕ یِم چھِ کِڈنی ہِنٛدۍ سِمٹَمٕز. تہٕ اگر وجہ ووٚن مےٚ تۄہہِ عام وجہ چھُ شُگر عام وجہ چھُ بٕلڈ پریشر تَمہِ پَتہٕ چھُ وجہ نیفرایٹِس اگر کٲنٛسہِ گژھِ سُہ ہیٚکہِ لۄکٹٮ۪ن منٛز گٔژھِتھ سُہ ہیٚکہِ بَڑٮ۪ن منٛز گٔژھِتھ. تَمِکۍ وجہ ہٮ۪کن ٲسِتھ ایڈیوپیتھِک اَسہِ چھُنہٕ تَمیُک وجہ آسان پاے کینٛہہ. دوٚیِم چیٖز ہیٚکہِ سُہ ٲسِتھ باقین دادٮ۪ن سۭتۍ مُنسلِک باقٕے دود مطلب کٲنٛسہِ آسہِ ریٖح أمِس تہِ ہیٚکہِ کِڈنی پرابلم گٔژھِتھ کٲنٛسہِ آسہِ ہیپیٹایٹِس کٲنٛسہِ آسہِ دوا کھیٚمٕتۍ کینٛہہ غلط دوا آسان کھیٚمٕتۍ. واریاہن دادٮ۪ن منٛز چھِ أسۍ تِتھۍ دوا دِوان یِہُنٛد لانٛگ ٹٔرم اَثر چھُ کِڈنی پٮ۪ٹھ گژھان تہٕ یِم چھِ عام وجہ کِڈنی دٲرِتھ. تَمہِ پَتہٕ چھِ کینٛہہ بیٚیہِ تہِ وجہ اگر کٲنٛسہِ پراسٹیٹٕچ پرابلم آسہِ اگر نہٕ یہِ ٹھیٖک کوٚر اَسہِ کِہینۍ پراسٹیٹ بَڑیو تیوٗتاہ زِ أمۍ کوٚر بۄکہٕ وَچن پٮ۪ٹھ پٔتۍ کِنۍ اَثر اَمہِ کہِ پریشرٕ سۭتۍ گژھِ اَثر. بیاکھ دود گوٚو کِڈنی ہُنٛد اگر أمِس سٹونز آسن یِم تہِ ہٮ۪کن کٔرِتھ. بیٚیہِ تہِ دٲدۍ چھِ اِنہرنٹلی مٲنۍتو کٲنٛسہِ چھُ سِسٹ بَننُک خطرٕ آسان. یِم سِسٹ چھِنہٕ تِم عام سِسٹ یِم زَن أسۍ الٹراساوُنٛڈَس پٮ۪ٹھ وٕچھو کٲنٛسہِ 50-60 ؤرِش نہ یِم چھِ اِنہرنٹلی ماجہِ ہِنٛدِ زٮ۪نہِ منٛزٕے کروموزومل ڈِفیکٹ آسان تہٕ اَمِچ اَسہِ چھُ نَنان یہِ کٲنٛسہِ چھُ نَنان 10 وٕہٕرۍ کٲنٛسہِ چھُ نَنان 20 وٕہٕرۍ کٲنٛسہِ چھُ 30 وٕہٕرۍ کٲنٛسہِ چھُ 40 وٕہٕرۍ. سو یِم چھِ براڈلی کِڈنی رِلیٹِڈ کازِز آف کِڈنی پرابلم. جی ڈاکٹر صٲب نیکسٹ کالر جُڑے أسۍ پروگرامس منٛز. ہیلو السلام علیکم. وعلیکم السلام. جی وعلیکم السلام. حضرت پَنُن ناو ؤنِو تُہۍ کَتہِ پٮ۪ٹھ کال کران. بہٕ حظ چھُس جیٚمہِ پٮ۪ٹھ مےٚ چھُ ناو مُنیٖب. جی مُنیٖب صٲب اِستقبال تُہُنٛد سوال ؤنِو. چلے شُکریہ فار پرووایڈنگ سچ پلیٹ فارم. ڈاکٹر صاحب مےٚ چھِ ایج وٕنکیٚس 24 ابو. میں نے لاسٹ ٹائم کرٹین کا جو ٹیسٹ کیا تھا سر وہ بارڈر لیول پہ آیا تھا 1.30 ایگزیکٹلی یاد نہیں ہے بٹ بارڈر لیول پہ تھا سر. مےٚ چھِ اکھ زٕ پرابلم حظ گژھان. اکھ اگر بہٕ تریش چھُس چٮ۪وان حظ کم مےٚ چھِ جلدی اگر نہٕ بہٕ تریش چٮ۪مہٕ زیادٕ حظ کینٛہہ مےٚ چھِ جلدی گژھان ایبرپلی پِشاب خراب حظ پتہٕ چھِ یِمن ہلٮ۪ن روزان حظ پین. پٕلس چھِ مےٚ اگر بہٕ شامس چٮ۪مہٕ نہ حظ تریش شۄنٛگن ٹایمس مےٚ چھُ پیٚوان ضروٗری اگر بہٕ اوٚڑٕے گِلاس چٮ۪مہٕ سُہ چھُ باسان زن سُہ چھُ تھروٗ یوٗریٖن نیران نیبر. مےٚ چھُ پیٚوان روتلہِ تیٚلہِ وسُن ضروٗری حظ پِشاب خٲطرٕ. یہِ چھِ مےٚ گژھان سر حظ روتلہِ زیادٕ اگر بہٕ شۄنٛگنہٕ ٹایمس چٮ۪مہٕ اوٚڑٕے تریش گِلاس تہٕ مےٚ حظ چھِ تیٚلہِ پیٚوان روتلہِ نیرُن واپس حظ سر باتھ روٗم. یہِ چیٖز چھُ مےٚ روزان. پٕلس چھِ مےٚ سر اکھ چیٖز گژھان اگر بہٕ دۄہلہِ تہِ تریش چٮ۪مہٕ مطلب اکھ گِلاس 2 گِلاس مےٚ چھِ سۭتی باسان زن مےٚ چھِ یوٗریٖن یِوان مطلب صاف گژھان. اگر نہٕ بہٕ چٮ۪مہٕ یوٗریٖن چھِ خراب گژھان پٕلس چھِ ہلٮ۪ن حظ روزان پین. پلیٖز سر اتھ پٮ۪ٹھ فرمٲیتو کینٛہہ. ڈاکٹر صٲب تُہۍ ٲسِو اِنٹرپٹ کرُن.
بہٕ وَنہٕ یِمن یُتُے زِ تۄہہِ ما چھُ کینٛہہ ڈایبِٹیٖز یا ہایپر ٹینشن؟ کالگیٹ ڈراپ اچھا کالگیٹ ڈراپ یِمو ووٚن کرٛیٹنِن چھِ أمِس بورڈر لاین روزان. میانہِ خٲطرٕ چھُ سُے بوٚڑ اِشوٗ رادر دین یِم زِ باقٕے سِمٹمز ؤنۍ. اگر کٲنٛسہِ پیشنٹس کرٛیٹنِن ہاے چھُ یہِ ہیٚکہِ ہاے ٲسِتھ 10 تہِ یہِ ہیٚکہِ 12 تہِ یہِ ہیٚکہِ 7 تہِ 8 تہِ. اَمہِ ساتہٕ چھنہٕ پتہٕ سٲنۍ تِژھ ہیلپٕچ تیٖژاہ آسان. أمِس پیشنٹس مٲنۍتو گٔے کِڈنی فیل, وۄنۍ چھِ پتہٕ ہِشی کتھا یہِ تراوون ڈایلسِس پٮ۪ٹھ أمِس کرو کِڈنی ٹرانسپلانٹ. مگر سٲنۍ یُس زن نیفرالجسٹ سُنٛد رول چھُ سُہ چھُ ارلیر سٹیجن منٛز. یِتھ کٔنۍ یِمو زن دوٚپ اَسہِ چھُ کرٛیٹنِن کٲنٛسہِ 1.8 اَمہِ ساتہٕ چھُ سون رول أمِس پیشنٹس ٹھیٖک کرنس منٛز زیادٕ بنسبتہِ یی لیٹ سٹیجن منٛز. لیٹ سٹیجن منٛز چھُنہٕ پتہٕ تیُتھ فٲیدٕ کینٛہہ. سو یِمن وَنہٕ بہٕ اگر یِمن 1.3 کرٛیٹنِن چھُ یہِ چھُ ہایر لیول آف نارمل. اگر یِمو اکی لٹہِ کوٚرمُت چھُ مشور میون چھُ یِم کٔرۍتن بیٚیہِ رِپیٖٹ. تہٕ اَتھ چھُ وٕچھُن یہِ کیازِ چھُ آن دَ ہایر. کٲنٛسہِ ہیٚکہِ روٗزِتھ اگر کٲنٛسہِ باڈی ماس آسہِ زیادٕ مسکیوٗلر آسہِ کانٛہہ جِمس منٛز چھِ گژھان واریاہ لڑکہٕ اَسہِ تِمن چھُ آسان مسل ماس واریاہ زیادٕ تِمن ہیٚکہِ کرٛیٹنِن تھوڑا ہایر سایڈٕ ٲسِتھ. کانٛہہ آسہِ اوور ویٹ أمِس ہیٚکہِ کرٛیٹنِن ہایر سایڈٕ روٗزِتھ. اگر کرٛیٹنِن تُہۍ وازوان پتہٕ کٔرِو تۄہہِ آسِوٕ جان میٖٹ کنٹینٹ کھیوٚمُت اَمہِ دوٚیمہِ دۄہ کٔرِو تُہۍ یہِ چھُ بنان کرٛیٹنِن ما یی زیادٕ کیونکہِ یہِ کرٛیٹنِن چھُ بنان مسلہٕ منٛزٕے. سو یِم 2-3 وجہ چھِ اَسہِ یِمن منٛز روٗل آوُٹ کَرٕنۍ. اَمہِ پتہٕ تہِ اگر یِمن کرٛیٹنِن ہاے چھُ تیٚلہِ چھِ اَسہِ نظر دِنۍ یِمن وٕچھُن یِمن کیاہ دٔلیٖل چھِ کرٛیٹنِن کیازِ چھُ ہاے. تہٕ دوٚیِم سوال اوس یِمن مےٚ ہسا چھِ ہلٮ۪ن اکثر کران یہِ دگ اگرے بہٕ تریش زیادٕ. مین وجہ چھِ اَسہِ یِمن یُس زن أسۍ کھٮ۪وان چھِ چیٖز تتھ منٛز چھُ آسان سپایسِز تتھ منٛز چھِ آسان واریاہ قٕسمٕکۍ سپایسِز. یِمن سپایسن ایٹسٹرا میٹابولزم اینڈس چھُ یِمن تہِ پیشاب کِنی نیرُن. یُتھُے یِم پیشاب کِنۍ چھِ نیران مٲنۍتو یِمن چھُ یِہوے تتُر ہیوٗ باسان آبٕچ مٮ۪قدار گٔے جسمس منٛز کم. یہِ جلدی جلدی کڑنہٕ خٲطرٕ یُتھ نہٕ یِمن ہُنٛد اثر واتہِ کِڈنی پٮ۪ٹھ چھُ بہتر یِم چٮ۪ن تریش جان مٮ۪قدارس منٛز بیٚیہِ کرن سپایس کنٹینٹ ان دا فوڈ کم. نیکسٹ کالر چھِ أسۍ پروگرامس منٛز جُڑیمٕتۍ. ہیلو ہیلو جی السلام علیکم. وعلیکم السلام. جی حضرت پنُن ناو ؤنِو تُہۍ کتہِ پٮ۪ٹھ کال کران؟ میرا نام یشپال ہے. میرا نام اویناش ہے جموں سے. جی آپ کا استقبال پروگرام میں سوال پوچھے اپنا. ایکچولی نا جی ٹی وی سیٹ کا والیوم کم رکھے اور سوال پوچھے. سوال یہ ہے کہ ہمیں نا اپنا یورین آؤٹ پٹ دیا تھا 24 اوور کا. جی یورین 24 گھنٹے کا دیا تھا 5 لیٹر بنا. جی یشپال جی بولیے 5 لیٹر. ٹی وی سیٹ کا والیوم کم رکھے اور سوال پوچھے اپنا. ہاں 5 لیٹر یورین آؤٹ پٹ 24 اوور کا اکٹھا ہوا ہے. جی جی یشپال جی اس میں کیا کرنا ہے؟ آپ ڈائبٹک ہے؟ ہاں جی ہاں جی. کتنے سال سے ڈائبٹک ہے آپ؟ 15 سال سے. اچھا آپ پیشاب زیادہ کرنے سوجن کی کوئی دوائی لے رہے ہیں آپ؟ ڈاکٹر سے ڈائٹ اور لے رہے. اوکے اوکے. تو آپ کا یورین آؤٹ پٹ 5 لیٹر رہتا ہے. جی جی. تو ان کا میں نے آپ کو پہلے ہی بولا کہ پولی یوریا ڈیفائن کرنا ہوتا ہے. تو ان کا یورین 3 لیٹر سے زیادہ ہے. لیکن یہاں یہ ایک ایسی دوائی لیتے ہیں جس کی وجہ سے ان کا یورین آؤٹ پٹ زیادہ ہو رہا ہے. تو میرے حساب سے یہ جو آپ کو ابھی بھی سوجن ہے یشپال جی؟ کال ڈراپ ہو گئی شاید. تو ان کو میں یہی کہوں گا کہ ان کا یورین زیادہ ہے بیکاز آف یہ جو دوائی انہوں نے بولی. تو اس وجہ سے ان کا یورین زیادہ آتا ہے. تو اگر ان کو سوجن ہے تو وہ سوجن کم کرنے کے لیے وہ دوائی دیتے ہیں. جب سوجن ٹھیک ہو جائے گی تو یہ دوا بند کرنے کی ان کو ضرورت ہے. تو اس سے ان کا یورین آؤٹ پٹ کم ہو جائے گا. اور ڈائبٹیز اور ایک اور بات ہے کہ ڈائبٹیز جب ارلی اسٹیجز میں کڈنی پہ اثر کرے گا. کسی کو 10 سال سے ڈائبٹیز ہے اب اثر شروع ہو گیا کڈنی پہ تو پہلے ان پیشنٹس کو یورین زیادہ بننے لگتا ہے. تو یہ ایک ارلی انڈیکیشن ہے کہ ان کا ڈائبٹیز کی وجہ سے کڈنی پہ بھی اثر ہونے لگا ہے. جی بس ڈاکٹر صاحب اگر ڈائبٹیز ہو اگر وہ کنٹرولڈ کنڈیشن میں ہو کیا اسٹل پرابلم ہو سکتی ہے کڈنی پہ؟ یہ آپ کا اچھا سوال ہے. جی کسی بندے کا اگر ڈائبٹیز کنٹرول بہت اچھا ہے جی پھر بھی اس کو کڈنی کی پرابلم ہو سکتی ہے. تو اس کی جینیٹک ریزننگ ہے. جی دوسرا بندہ یہ ہے کہ جس کا شوگر کنٹرول اچھا نہیں ہے لیکن پھر بھی وہ بچ سکتا ہے کڈنی
प्रॉब्लम से जी। लेकिन इसका मतलब ये नहीं है कि मैं सबको बोलूंगा कि आप अपने डायबिटीज को कंट्रोल न करें। डायबिटीज कंट्रोल करना है, जितना आप अच्छा डायबिटीज कंट्रोल करोगे उतना कम चांस है कि किडनी पे असर हो जाएगा। लेकिन ये 100% गारंटी नहीं। एक बंदे का अगर HbA1c विद इन लिमिट्स हो, उसका शुगर लेवल्स बिल्कुल ठीक हो, उसका अल्ट्रासाउंड बिल्कुल ठीक हो, वो मेटिकुलसली डाइट कंट्रोल कर रहा हो, लेकिन उसके बावजूद भी उसको किडनी पे असर हो सकता है जी। डॉक्टर साहब ये करो ये जानने की कोशिश, किडनी फेलियर यमिस इंसान जन खुदा न खास्ता आसान छ, डायग्नोसिस कित कन छ अमे सपदान? अच्छा, किडनी फेलियर डायग्नोसिस खतर छ ऐसे अगर इस हिस्ट्री परसो गो कत कर पेशेंटस कह यशपाल जी वोन मे गई 15 वरी शुगरस अम ब्रो कॉलर फ्रॉम जुकुरा इम्तियाज साहब, तमो दोप तम फादरस गो वारिया काल शुगर। अगर कंस 10 वरी अलाव शुगर, तमिस हेतुन वो किडनी पे असर गसन, गो अ सोद टेम्पोरल रिलेशन यह शुगर एग्जैक्टली सो यह गो अख चीज। सो अतन करो न ज्यादा तहकीक कह वो बदल बाकी चीज मचिस, अमिस करो अल्ट्रासाउंड, अमिस करो 4 घंटे हंदिस पेशाबस टेस्ट, अमिस करो कैल्शियमुक टेस्ट, अमिस करो बाकी टेस्ट, वो बदल कह वजह मा किडनी अमिस खराब गसनस। तो अख गो टेम्पोरल रिलेशन, वारिया कालुक ब्लड प्रेशर कंट्रोल तो तुथ कह, दवा खेवान 2 दवा खेवान 3, वो हेतुन अमिस किडनी पे असर गसन, गो अमि मतलब गो यह ब्लड प्रेशर सत अकिस नफरस कन 2-3 लट ऑपरेशन कोर्मुत, वन किडनी मज कन तमो कोर्मुत किडनी बुर असर, तो अमिस क्लियर कट अमिस हसा डायग्नोसिस। मगर कुन पेशेंटस डायग्नोज गसान इत कन कह ब्लड प्रेशर तकलीफ न ज्यादा डायबिटीज तकलीफ, तो अमिस पेशेंटस क्रिएटिनिन ज्यादा, अमिस पेशाबस पकान प्रोटीन। यह डायग्नोज कित कन करो अम खतर कह टेस्ट कह ब्लड टेस्ट, कह पेशाबिक टेस्ट बे अल्ट्रासाउंड, या कुन सात पे CT स्कैन या MRI कर कम पेशेंटन मज। तो यिथन पेशेंटन मज अक्सर कह चीज ननान विद ब्लड टेस्ट। अगर ब्लड टेस्ट करो अमिस वो यूरिया क्रिएटिनिन, अमिस अमिस मा रिहुक कह तकलीफ, अमिस वो अमिस मा कह इन्फेक्शन, हेपेटाइटिस मा तमो चीजों सत नन कह क्लू दिन तम अहन सा किडनी हंद वजह हसा यह करो अमिस पेशाबस टेस्ट, अत मा पेशाबस खून पकान, 4 घंटे हंदिस पेशाबस वो प्रोटीन कोता पकान। अम पत यह फाइनल डायग्नोज करने खतर कहन पेशेंटन नन हिस्ट्री पे, कहन पेशेंटन नन टेस्ट कर, तो कहन पेशेंटन करान बायोप्सी, तिमन पे स्पेशल बायोप्सी कर जन हस्पताल मज गसान, अल्ट्रासाउंड गाइडेड बायोप्सी करान, किडनी मन टुकर अख निवान, यह लगभग OPD प्रोसीजर, या ज्यादा को ज्यादा 21 दोस पे पेशेंटस रोजन। अमिस यह बायोप्सी टुकर निवान, पे पैथोलॉजी मज वुचान अमिस क्या वजह यह, सो डायग्नोसिस गसन यमो 3 जी। डॉक्टर साहब जन तो ये क्रिएटिनिन लेवल वन यह गस नॉर्मल आसन, यह नॉर्मल रेंज क्या अमुक, तो यह क्या इंक्रीज रोजान कुन कस पेशेंटस मज? मैं वो तुम बचन मज अमिस लेवल अलग जी, अडल्टसन मज मान तो यह लेबॉर्टरी पे डिपेंड करान, अख लेबॉर्टरी अक तुर्मुक एसे करान, ब्याक लेबॉर्टरी करान, मगर तुम नीतो यु 1 मिलीग्राम हेर गि क्रिएटिनिन गसन कह, अगर लैब वैल्यू 1.2 त 0.8 to 1.2 मिलीग्राम पर डेसिलीटर नॉर्मल रेंज क्रिएटिनिन अकिस अडल्टस। अगर अमिस ज्यादा जी तम मतलब वो कह खराबी हसा बिल्कुल। डॉक्टर नेक्स्ट कॉलर जुड़े इस प्रोग्राम में। हेलो हेलो जी, हेलो हेलो जी, अस्सलाम वालेकुम, अपना नाम बताइए और कहाँ से? वालेकुम मैम, मैं सरगुड़ा नगर जम्मू से बोल रही हूँ। जी, आपका इस्तेमाल सवाल पूछे अपना। मैम मेरे मदर 16 इयर्स के हैं जी। मैम मेरे मदर को थोड़ी सी किडनी की प्रॉब्लम है जी। तो मैम उनका ना क्रिएटिन बढ़ा हुआ है, 7.2 है। तो मैम एक्चुअली उनको बीपी की भी प्रॉब्लम रहती है, बीपी के लिए वो डाइडॉर ले रहे हैं जी। तो मैम किडनीज के लिए भी मेडिसिन ले रहे हैं। तो मैम उनकी ना टांगों में बहुत ज़्यादा दर्द रहता है, पेन, एक्यूट पेन रहती है उनकी टांगों में जी। तो मैम आप बता सकते हैं, सर बता सकते हैं कोई सोल्यूशन? जी डॉक्टर साहब, आप इंटरप्ट करना चाहेंगे? आप ये बता दीजिए, ये जो क्रिएटिनिन 7 है ये कब से है? सर ये क्रिएटिनिन 7 ये 2 मंथ से है सर। बस खाली 2 मंथ से? यस सर। उससे पहले कोई आइडिया क्रिएटिनिन कितना था, किया था कि नहीं किया था? यस सर, उससे पहले किया था 3.2 था, फिर सेकंड टाइम करवाया था 5.2 हो गया था। ओके, इनको अंडरलाइंग डायबिटीज है, हाइपरटेंशन है? यस सर।
कितने टाइम से डायबिटीज हो रही है? सर इनको समझी कोई 10 ईयर्स से ही है। अच्छा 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 अच्छा। आंखों के डॉक्टर को कभी दिखाया आपने? सर हमने यहाँ पे डॉक्टर को दिखाया हुआ था, डॉक्टर विपिन गुप्ता को, और उसके बाद हमने डॉक्टर अमृतेश्वर को दिखाया हुआ था जी। तो सर मेडिसिन तो ले रही है लेकिन कुछ फर्क नहीं पड़ रहा है इनको। नहीं, आपको थोड़ा सा आपको ये दुख भी होगा कि आपकी मदर को डायबिटीज़ की वजह से किडनी में प्रॉब्लम है। इसको अगर हम स्टेजिंग करें, हम रीनल फेलियर की स्टेजिंग 1 से 5 तक करते हैं। अगर किसी का क्रिएटिनिन 7 है तो ये स्टेज 5 में होगी। ओके सर। किसी वजह से कभी कभी स्टेज 4 से एकदम स्टेज 5 में जाते हैं बंदे। जी सर। तो आपकी मदर का क्रिएटिनिन अगर 7 है, अगर आप कह रहे हो कि 3-4 महीने 3 था, फिर 5 हो गया, अब 7 हो गया, तो आपको ये रियलाइज करना है कि आपकी मदर को रीनल फेलियर है, और इसका आगे का ट्रीटमेंट अब दवाइयाँ ही खाली नहीं है। डायलिसिस सर हमने लास्ट टाइम 2 डायलिसिस करवाए थे। वही मैं कह रहा हूँ कि आपको ये अब ध्यान रखना है कि आगे जाके मदर की डायलिसिस करनी है, तो उसकी तैयारी अगर अभी से आप करें, एक फिस्चुला बना दें, जी मे बी अभी डायलिसिस की कोई ज़रूरत नहीं, मे बी, लेकिन 1 महीने 2 महीने 3 महीने 6 महीने के बाद डायलिसिस की आवश्यकता हो सकती है। तो उस हिसाब से आपको मेरा मशवरा यही है कि अगर आप वहाँ जो डॉक्टर साहब का नाम आपने बोला उनके पास जाते रहें, तो एक फिस्चुला क्रिएट करें, वो आगे जाके आपका बहुत काम फ़ायदा होगा, आपकी मदर का बहुत फ़ायदा होगा। तो यही है कि दवाइयाँ देखनी है, और अगर इनको टांगों में दर्द है तो प्लेन पैरास्टामोल या कोई ट्रेमाडोल पैरास्टामोल की कॉम्बिनेशन इनको दे दीजिए। जी डॉक्टर साहब हम किडनी फेलियर पे बात करेंगे। ये तीनों ट्रीटमेंट पर क्या क्या ट्रीटमेंट अवेलेबल है? हाँ, जैसा इन्होंने बोला कि किसी पेशेंट का क्रिएटिनिन 4-5, हम इसको स्टेजिंग करते हैं। इन दिस केस 7.2 अस करन स्टेजिंग। मैं तो कंस पेशेंट क्रिएटिनिन 2 ये रीनल फेलियर, एम सिंदिस पेशेंटस क्रिएटिनिन 7 ये रीनल फेलियर, मगर युस 2 सु अख स्टेज, युस 7 छु ब्याक स्टेज। अगर कंस पेशेंटस क्रिएटिनिन 5 से ज्यादा गो, अस वनान अत लगभग यह स्टेज 5। अत स्टेज 5 पन्ने ज़बान में वनान एंड स्टेज रीनल डिजीज, मतलब अम अपोर नसा चलन वो दवा ववा कहें, अस तैयारी करनी बे कुछ, सो तैयारी डायलिसिस, सो तैयारी किडनी ट्रांसप्लांट, सो अकिस नफरस अम पत मे बी सह पक वारियस कालस डायलिसिस वराई ते, मगर तैयारी थवन यह सहल किस कंस खतर कह बोजुन ऐसा गई किडनी फेल, वन हसा डायलिसिस कर, अम खतर मेंटली पेवान यह रेडी कर, अम सज फैमिली पेवान मेंटली रेडी कर, यह पेवान रेडी कर, बिल्कुल अत टाइम लगा समझावनस, मे बी एक लट तर इन फिक्र, इन टाइम दिवान पत कर घर त मशवर, तम पे वन तुह हसा पेव बनाउन एक्सेस यपर डायलिसिस हेको कर, तथ पन्ने ज़बान में वन फिस्चुला। सो फिस्चुला अगर गोथी बनित रोज, सह एमरजेंसी मज बनाउन पत कह, अत स्टेजस मज तम सात यह बनाउन, पत अगर डायलिसिस जरूरत पे सह हेको इस्तेमाल कर, नत पत यमन पेशेंटन पेवान चट वाट कर, गर्दन किन पाइप त्रावने, कत्स किन पाइप त्रावने, सो अख ट्रीटमेंट डायलिसिस। तो डायलिसिस 2 किस्म खून डायलिसिस बे आब डायलिसिस, या जन पेरिटोनियल डायलिसिस वनान। तो दोयम ते असल ट्रीटमेंट अगर कम खतर रेडी सो ट्रांसप्लांटेशन, किडनी ट्रांसप्लांटेशन। ठीक, ट्रांसप्लांट्स पर हम जरूर डॉक्टर साहब फिलहाल जुड़े इस नेक्स्ट कॉलर प्रोग्राम्स में। हेलो अस्सलाम वालेकुम। वालेकुम अस्सलाम हजरत नाम वनो तो कत पे? समीर अहमद पुलवामा पे। जी समीर सब इस्तकबाल तो पन्नु सवाल। एक्चुअली डॉक्टर साहब छस प्रश्न मे बहुत फोक खसान, बह गोस वारियान जायन गोस डॉक्टरस, मे गो डायग्नोज कहीं रीजन क्या पत गोस बह रिसेंट अकिस डॉक्टर साहबस नश, तमो थो मे USG कर, कर मे USG, तक हान यह यूरिन ब्लेडर अत थोड़ा थिकनेस बढ़ेम, यह यूरिन रुकान, मतलब गसान कह पे वन मे तमो तमो थे मे दवा अकिस रेतस पे, सो थिमाइन तो बे ब्या दवा, सह मे कंटिन्यू रेतस, मे बासे फर्क, मगर यु मे दवा कोर बंद, मे तिथे पे बहुत फोक खसान, मतलब तमो दोप ते बॉडी में, मतलब जंगन कोर तमो टेस्ट बाकी जायन, तमन बसान ना फोक वाकई पे। डॉक्टर साहब मे क्या मतलब ब्रोट कुन क्या कर ट्रीटमेंट पानस क्या पे मे कर, ये मे यह प्रॉब्लम गई दूर। पेशाबस मज प्रोटीन वुचमुत, पेशाबस प्रोटीन पकान तुम वो डॉक्टर साहब, अगर तुम वो क्या टेस्ट कर बह कर USG कोर मे
روٹین یوریٖن چھُو کوٚرمُت روٹین یوریٖن اہن ٹیسٹ حظ روٹین یوریٖن تہِ چھُ کوٚرمُت تتھ چھُ سُہ چھُ نارمل حظ ہاوان اچھا تُہُنٛد پَزِ 24 گٲنٛٹہٕ پیشابس پروٹین وٕچھُن کوتاہ چھُ پکان اہن حظ اگر یہ نارمل اوس 150 200 ملی گرام تانۍ اوس تیٚلہِ چھُنہٕ بامبرُن کینٛہہ مگر اگر یہِ أمِس زیادٕ اوس تیٚلہِ چھُ چانس زِ اگر پیشابس سۭتۍ کٲنٛسہِ پروٹین پکہِ تٔمِس ہیٚکہِ بٕتھِس ورم کھٔسِتھ دوٚیِم چیٖز ؤنۍتو مےٚ تُہۍ ما چھُو تھایرایڈُک ٹیسٹ چھُو کوٚرمُت تھایرایڈ تہِ کوٚر مےٚ ریٖسنٹ حظ ایکچُؤلی ریٖسنٹلی گوٚو مےٚ والِد صٲبس تِمن گوٚو یہِ ڈایبِٹیٖز حظ ڈایگنوز ٹھیٖک تہٕ پتہٕ کرنٲے مےٚ پانس تہِ فاسٹنگ تہِ تہٕ رینڈم تہِ مےٚ درٛاو نارمل حظ نہ بہٕ چھُس تھایرایڈٕچ کتھ کران تھایرایڈ تہِ حظ نارمل کوٚر مےٚ اوکے تۄہہِ ما چھُو یوٗریا کرٛیٹِنِن KFT چھُو کوٚرمُت کے ایف ٹی حظ چھُ مےٚ ییٚتی رِپورٹ حظ کے ایف ٹی ہُنٛد رِپورٹ چھُ مےٚ ییٚتنٕے حظ سُہ چھُ normal. یوٗریا چھُ ہاوان 32.42 اوکے رِزلٹ CRE چھُ 0.82 اوکے TBILC چھُ 1.75 تھٲیِو بس یُتُے چھُ اَسہِ تُہۍ کرنٲیزیو 24 گٲنٛٹن ہُنٛد پیشاب جمع اہن حظ تتھ کٔرۍزیو تُہۍ 24 hour یوٗرنری پروٹیٖن ٹھیٖک حظ چھُ اگر پروٹیٖن ہاے اوس تیٚلہِ چھُ تۄہہِ اَسہِ سمکھنٕچ ضوٚرتھ اگر سُہ نارمل اوس اہن حظ توتہِ کٔرۍزیو تھایمیٖن ڈیفشنسی چھِ تھایمیٖن چھُ اکھ وایٹمن آسان اہن حظ امچہِ ڈیفشنسی سۭتۍ تہِ چھِ ہیٚکہِ ورم کھٔسِتھ اکثر کھسان سُہ میڈِسن کٔر مےٚ ڈاکٹر صٲبن حظ بہٕ اوسُس کھٮ۪وان سُہ أکِس رٮ۪تس حظ ٹھیٖک تمہِ سۭتۍ باسے مےٚ فرق حظ تمہِ سۭتۍ باسے مےٚ بہٕ روٗدُس نارمل حظ تتھ ٹایمس ٹھیٖک چھُ اگر تُہۍ سُہ تھایمیٖن بیٚیہِ تہِ کھیٚیِو تتھ چھُ کھٮ۪نس چھُنہٕ حرجہِ کینٛہہ تۄہہِ باسہِ انشاءاللہ فرق جی انشاءاللہ ڈاکٹر صٲب ڈایلسِسٕچ ٲسۍ أسۍ کتھ کران امیُک کیٛاہ پروسیٖجر چھُ روزان ڈایلسِس ووٚنمو مےٚ تۄہہِ یِم چھِ زٕ قٕسٕم آسان آسان اکھ چھُ آسان خوٗنہٕ ڈایلسِس بیٛاکھ چھُ آسان آبہٕ ڈایلسِس جی اگر کٲنٛسہِ پیشنٹس ایمرجنسی ڈایلسِس پیٚیہِ کَرٕنۍ اہن حظ أسۍ یِمو بیٚیہِ کووِڈ پیشنٹس اگر کٲنٛسہِ بِلکُل نارمل کِڈنی آسہِ أمِس گوٚو کووِڈ یا أمِس گوٚو کُنہِ قٕسمُک تہِ اِنفیکشن اہن حظ أمِس گٔے کِڈنی خرٲبی گوٚو أمِس پیٚیہِ اَسہِ ایمرجنسی منٛز ڈایلسِس کَرٕنۍ اَتھ چھِ أسۍ دَپان ایمرجنسی ڈایلسِس اَمہِ ساتہٕ چھِ أسۍ کَژھِ کِنۍ ترٛاوان پایپ أمِس چھِ مِشیٖن پٮ۪ٹھ لاگان 3 گٲنٛٹن 4 گٲنٛٹن یُس زن أمِس یہِ گنٛدٕ مواد أنٛدرٕ چھُ کِڈنی فیل سۭتۍ سُہ کوٚڑ یہِ چھِ ایمرجنسی جی مگر بیٛاکھ پیشنٹ چھُ آسان ییٚمِس زن کِڈنی خراب چھِ گژھان کرانِک مطلب أمِس حظ اوس شُگر أمِس گٔے کِڈنی وۄنۍ خراب یِتھ کٔنۍ یِم جیٚمِکۍ پیشنٹن اَسہِ ووٚن جی جی أمِس ووٚن مےٚ ژٕ بناونا سۄ فِشچُلا چھُ آسان أسۍ چھِ دۄن رگن دِوان پانہٕ ؤنۍ واٹھ اہن حظ یہِ واٹھ دِنہٕ پتہٕ چھُ یِم رگہٕ مۄٹان اتھ چھُ لگان رٮ۪تھ اتھ چھِ لگان 2 رٮ۪تھ ٹھیٖک یُتھُے یِم رگہٕ مۄٹے پتہٕ چھِ أسۍ ہٮ۪کان یِمنٕے رگو ذٔریعہٕ یہِ خوٗن کٔڑِتھ ٹھیٖک بجہِ رگہٕ چھنہٕ اَسہِ تیٚلہِ ضوٚرتھ گردن ہِنٛز یا کَژھٕچہِ کینٛہہ تیٚلہِ چھِ امی رگہِ امی فِشچُلا کہِ ذٔریعہٕ أسۍ خوٗن کڑان سُہ چھُ مِشیٖن منٛز ترٛاوان تَمہِ سۄ مِشیٖن چھِ تتھ فِلٹر کران تہٕ یہِ چھُ کران ڈایلسِس ڈایلسِس چھُ لگان مٲنۍتو 3 گٲنٛٹہٕ یا 4 گٲنٛٹہٕ چھِ لگان ڈایلسِس تہٕ یہِ چھِ ہفتس منٛز پیٚوان کَرٕنۍ 2 لٹہِ یا 3 لٹہِ سو رٮ۪تس منٛز چھِ تۄہہِ 8 لٹہِ یا 12 لٹہِ ڈایلسِس کَرٕنۍ تہٕ ییٚمِس پیشنٹس کِڈنی مُستقل فیل گٔے أمِس چھُ زندگی بھر یہِ ڈایلسِس کَرٕنۍ انلس یہِ کرِ ٹرانسپلانٹ بیٛاکھ قٕسم ڈایلسِس چھِ آسان آبہٕ ڈایلسِس یۄس أسۍ یٔڈ چھِ کران کانٛہہ پیشنٹ چھُ روزان تِژھِ جایہِ ییٚتٮ۪ن نہٕ خوٗنہٕ ڈایلسِس ہٕنٛز فیسلٹی چھےٚ کینٛہہ أسۍ نِمون کرگِلُک پیشنٹ تتٮ۪ن چھنہٕ شاید وُنہِ اَمِچ فیسلٹی کینٛہہ سُہ کِتھ کٔنۍ یی یہِ ڈایلسِس کرنہِ تٔمِس چھِ أسۍ یٔڈ منٛز ترٛاوان پایپ پتہٕ چھُ امی پایپہِ کہِ ذٔریعہٕ سُہ ترٛاوان آب انٛدر دۄہس منٛز چھُ سُہ 3 لٹہِ سُہ آب ترٛاوان تہِ کڑان 4 گٲنٛٹن 5 گٲنٛٹن چھُ آب روزان انٛدر پتہٕ چھُ سُہ کڑان تہٕ سُہ چھُ سۄے کٲم کران یُس زن خوٗنہٕ ڈایلسِس کرِ یہِ چھُ ڈایلسِس جی ڈاکٹر صٲب تۄہہِ خٲطرٕ چھِ بیٛاکھ اکھ کال ہیلو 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 السلام علیکم وعلیکم السلام حضرت پنُن ناو ؤنِو تُہۍ کتہِ پٮ۪ٹھ کال کران پرویز احمد بٹ فرام بارہمولہ جی استقبال تُہُنٛد سوال ؤنِو ڈاکٹر صٲبس اوس یہِ سوال وَنُن کہِ مےٚ چھِ یہِ پرابلم ایکچُؤلی کریٹِن لیول گژھان 1.2 تہٕ 1.3 روزان جی تہٕ بہٕ اوسُس پیشنٹ ایکچُؤلی مےٚ ٲس ہایپر ایسِڈِٹی گژھان تہٕ بیٚیہِ چھِ مےٚ ہایپر ٹینشن روٗد تقریٖباً 1 ؤری ووت مےٚ ہایپر ٹینشن اینڈ بیٚیہِ چھِ بیٛاکھ پرابلم مےٚ چھِ CPAP مِشیٖن پیٚوان راتس یوٗز کَرٕنۍ بیٚیہِ چھِ وٕنکیٚنس پریزنٹلی چھِ مےٚ گژھان کٲم مےٚ چھِ باسان یہِ یٔڈ پھۄکھ ہیوٗ کھسان منٛز ییٚمہِ ساتہٕ بتہٕ کھٮ۪تھٕے جی ڈاکٹر صٲب تُہۍ کٔرِو اِنٹرٛیکٹ پرویز صٲب تۄہہِ وزن کوتاہ چھُ تۄہہِ وزن چھُ مےٚ زیادٕ گوٚمُت مےٚ اوس ایکچُؤلی 70 کِلوٗ تہٕ وٕنکیٚنس چھُ مےٚ 78-79 کِلوٗ گوٚمُت اچھا CPAP کوتاہ کال گوٚو کران استعمال CPAP وٲتۍ مےٚ تقریٖباً 2 ؤری یوٗز کران اچھا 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 تہٕ تۄہہِ چھُ وۄنۍ یُتُے مشورٕ دیُن اَسہِ کرٛیٹِنِن ہسا چھُ تۄہہِ روزان 1.3 1.2 1.3 اَتھ ما چھُ کینٛہہ اَتھ سۭتۍ واسطہٕ یُس یٔڈ چھِ مےٚ باسان پھۄکھ ہیوٗ کھسان ٹھیٖک ڈایبِٹیٖز ما چھُو نہ ڈایبِٹِک اوس نہٕ پرٛی ڈایبِٹِک اوسُس بہٕ تہٕ مگر ڈایبِٹِکس اوس نہٕ ہایپر ٹینشن خٲطرٕ کیٛاہ دوا چھِو کھٮ۪وان ٹیلپرٛس 40 اچھا ٹیلپرس 40 تہٕ اَمہِ برونٛٹھِم کرٛیٹِنِن کوتاہ اوس اَمہِ برونٛٹھ اوس نارملی روزان مےٚ کھیٚیے دوا ڈاکٹر صٲبن دِژے مےٚ دوا مےٚ روٗد کرٛیٹِن لیول گٔے مےٚ 0.8 تہِ رِڈیوٗس اچھا چلو ٹھیٖک چھُ یُس زن تُہُنٛد یہِ وزن چھُنہ زیادٕ
بہٕ اوسُس اَمہِ برونٛٹھ تہِ کران لُبنا جی سۭتۍ کتھ زِ اگر کٲنٛسہِ وزن زیادٕ آسہِ مسل ماس زیادٕ آسہِ تٔمۍ سُنٛد کرٛیٹنیٖن ہیٚکہِ ہایر سایڈٕ ٲسِتھ سو بہٕ ہٮ۪کہٕ اکھ جوٲزیت تۄہہِ دِژ کیونکہِ تۄہہِ چھُ وزن زیادٕ چھُ بنان اَمہِ سۭتۍ تہِ ما چھُ کرٛیٹنیٖن زیادٕ یِمن ما آسہِ مسکیوٗلر ماس زیادٕ مگر یہِ تہِ وَنہٕ بہٕ یُس زن یہِ او ایس اے زن چھُ او ایس اے اوبسٹرکٹِو سلیٖپ ایپنیا زن چھُ یہِ دود اوس نہٕ برونٛٹھ اَسہِ ییٚتہِ زیادٕ ڈایگنوز گژھان کینٛہہ مگر پٔتمیو 10 ؤرِیو پٮ۪ٹھ چھُ یہِ دود گژھان ڈایگنوز تہٕ اَتھ چھُ ٹرٛیٖٹمٮ۪نٛٹ تہِ ایویلیبٕل تہٕ اَمہِ دادِ سۭتۍ تہِ ہیٚکہِ کِڈنی پٮ۪ٹھ اثر گٔژھِتھ اکھ ہیٚکہِ أمۍ سٕنٛدِ وزنہٕ سۭتۍ اثر گٔژھِتھ کِڈنی پٮ۪ٹھ دوٚیِم ہیٚکہِ أمۍ سٕنٛدِ او ایس اے اَمہِ تکلیٖف سۭتۍ ڈاکٹر صٲب تۄہہِ خٲطرٕ چھِ بیٛاکھ اکھ کال ہیلو ہیلو جی وعلیکم السلام پنُن ناو ؤنۍتو تُہۍ کتہِ پٮ۪ٹھ کال کران جی أسۍ حظ چھِ بسما کران نگر جی بسما صاحبہ فرمٲیِو کیٛاہ چھُ سوال تُہُنٛد جی اَسہِ حظ چھُ فادر تٔمِس چھُ تھوڑا پروٹیٖن درٛاو تٔمِس 2-4 ؤری برونٛٹھ تٔمِس درٛاو سُہ 700 جی وٕنہِ پتہٕ کوٚرنو اَسہِ تٔمِس پروٹیٖن پتہٕ نیوٗ اَسہِ ڈاکٹرس نِش تِمو دیُت ٹیلواس جی 40 دِتُکھ گۄڈٕ پتہٕ گوٚو تٔمِس وارٕ وارٕ تَمہِ سۭتۍ کم تہٕ مگر پتہٕ اوس تٔمِس منٛزٕ منٛزٕ بڑان پتہٕ اوس گژھان 400 وۄنۍ چھُ وٕنکٮ۪ن تٔمِس پتہٕ گٔیو منٛزٕ تٔمِس 200 مگر منٛزٕ منٛزٕ چھُ تٔمِس کھسان اوترٕ وۄنۍ کوٚرُکھ تٔمِس راتہٕ پٮ۪ٹھ حظ سایڈس دگ لیفٹ سایڈٕ تہٕ بیٚیہِ چھُ تٔمِس تھوڑا پری ڈایبٹِک چھُ سُہ پیشنٹ تِمن اوس بلڈ پریشر تہِ اَسہِ دیُت پتہٕ سُہ تِمن ٹیلواس ٹیبلِٹ تہٕ تِمن گٔیے پتہٕ تَمہِ سۭتۍ فرق مگر ییٚلہِ تِم منٛزٕ چھُ تراوان تِم چھِ کران کینٛہہ کم تِمن چھُ ہٮ۪کان پتہٕ زیادٕ تہِ گٔژھِتھ کرٛیٹنیٖن کوتاہ چھُکھ بسما جی کرٛیٹیٖن چھُنہٕ تِمن کِہیٖنۍ نہٕ اوکے اوکے تہٕ یِمن چھُ بیسٹ ٹرٛیٖٹمٮ۪نٛٹ یِہوے یُس زن تۄہہِ نوہُک ناو ووٚنوُ یِمن چھُ سُے 40 مِلی گرام چھا کھٮ۪وان گوٚو یِمن چھُ یِہوے بیسٹ ٹرٛیٖٹمٮ۪نٛٹ آ یِمن چھُ اگر تُہۍ ہُررٲیِو تہِ یہِ 80 مِلی گرام تہِ کٔرِو اگر یِمن بلڈ پریشر ٹالریٹ کرِ 80 مِلی گرام تہِ وٕنکٮ۪ن چھِ تِم 80 کھٮ۪وان بس یِمن چھُ یِہوے ٹرٛیٖٹمٮ۪نٛٹ یِتُے چھُ اگر یہِ اَمہِ زیادٕ بڑیو اگر یہِ 1 گرام گوٚو 2 گرام گوٚو تیٚلہِ چھُ اَسہِ سمکھُن ضروٗری جی ڈاکٹر صٲب أسۍ یِمو بیٚیہِ ڈایلِسس پٮ۪ٹھ جوٗرِنٛگ ڈایلِسس کیٛاہ کیٛاہ پرٛکاشنٕز چھِ نِنۍ أمِس پیشنٹس اگر یہِ کھُنہٕ ڈایلِسِس آسہِ کران أمِس پیشنٹس چھُ ضروٗری زِ یہِ چیٚیہِ نہٕ ڈایلِسِس 2 ڈایلِسِزن منٛز چیٚیہِ نہٕ یہِ زیادٕ ترٛیش کِہینۍ کیونکہِ یِمن چھُ آسان پیشاب کم پکان تہٕ اگر یِم زیادٕ ترٛیش پیٚیہِ أمِس چھُ یہِ آب چھاتہِ منٛز گژھنُک یا لنگسن منٛز گژھنُک خطرٕ تہٕ أمِس ہیٚکہِ پتہٕ پرابلم تہِ گٔژھِتھ سو اکھ پرٛکاشن گٔے سُہ دوٚیِم مین امپارٹنٹ چیٖز چھُ أمِس چھنہٕ ڈایلِسِس مِس کَرٕنۍ کینٛہہ اگر أمِس ڈاکٹر صٲبن ووٚن ژےٚ چھے 2 ڈایلِسِس کرنہِ 3 ڈایلِسِس کرنہِ یہِ گژھِ ریگیوٗلرلی میٹِکوٗلسلی تہٕ ریلجسلی اَتھ پٮ۪ٹھ روزُن 3یِم دوا یِم زن أمِس دوٲیات چھِ لیکھمٕتۍ ڈاکٹر صٲبن تِمن پٮ۪ٹھ تہِ روزِ یہِ مُستقل تہٕ 4یِم چیٖز وَنہٕ بہٕ واریاہ پیشنٹ چھِ یِمن أسۍ وٕچھان چھِ آسان پتہٕ چھِ أسۍ یِمن کران ایڈوایز تُہۍ گٔژھِو سا ڈایلِسِس خٲطرٕ یِم چھِ نیران یِم چھِ گژھان پُلوامیُک آسہِ یہِ کرِ پُلوامہِ ڈایلِسِس بارہمولہُک آسہِ یہِ کرِ بارہمولہ ڈایلِسِس یا واریاہ سرینگرُک آسہِ یہِ کرِ اَمہِ پتہٕ چھُ یہِ گژھان زِ یِم چھِ أتھۍ ڈایلِسِس سینٹرس پٮ۪ٹھٕے روزان پتہٕ یِمن چھِ أسۍ گژھان مطلب یہِ تھوڑا لاپروٲہی چھِ گژھان یِم چھِنہٕ پتہٕ اَسہِ نِش واپس یِوان کینٛہہ یِمن چھُ باسان شاید ہُتُے چھُ سون ٹرٛیٖٹمٮ۪نٛٹ تہٕ بہٕ کرٕ یِژھن پیشنٹن گُزٲرِش زِ 2 رٮ۪تۍ چھُ یِمن ضروٗری اَسہِ نِش بیٚیہِ واپس یُن یُس زن أسۍ وٕچھو ڈایلِسِس یا ٹھیٖک گژھان دوہن منٛز ما چھُ ہیوٚر بۄن کرُن یہِ گوٚو اکھ اگر آبہٕ ڈایلِسِس کانٛہہ کران چھُ پیرٹونیل ڈایلِسِس أمِس چھُ میٹِکوٗلسلی وٕچھُن زِ یہِ کرِ دۄہس منٛز 2 لٹہِ چھُ اَسہِ ووٚنمُت 3 لٹہِ چھا ووٚنمُت یہِ کرِ تہٕ یُس أمِس کران آسہِ یہِ پیشنٹ چھُنہٕ اکثر پانہٕ کران ڈایلِسِس أمِس چھُ بیاکھ نفر کران ہیلپ تہٕ سُہ کرِ بالکُل انفیکشنُک واریاہ خیال انفیکشن گوٚژھ نہٕ أمِس گژھُن کینٛہہ اَتھٕ چھِ چمچ چھلٕنۍ ضروٗری چھُنہٕ گٕلاوٕز لاگٕنۍ صابنہِ سۭتۍ چھِ اَتھٕ چھلٕنۍ یُتھُے أمِس یہِ کَنیکٹ کرِ بالکُل پرٛکاشنٕز تہِ نِم یہِ زن أمِس وننہٕ چھُ آمُت أمِس پیشنٹس تہِ وَنہٕ بہٕ پتہٕ یُتھُے یہِ گرِ بِہِتھ چھُ آسان أمِس چھُ باسان مےٚ چھِ وۄنۍ ڈایلِسِس گژھان یہِ چھُنہٕ واریاہس کالس یِوان گوٚو ضروٗری چھُ ڈاکٹر صٲب اِنفیکشنُک خیال تھاوُن جوٗرِنٛگ ڈایلِسِس بیٚیہِ اَسہِ نِش واپس یُن ایٚگزیکٹلی بہرحال ڈاکٹر صٲب تُہُنٛد سٮ۪ٹھاہ شُکریہ یور یِنہٕ باپتھ یوٗتاہ قۭمتی وقت اَسہِ تہٕ بیٚیہِ سانٮ۪ن ناظریٖنن دِنہٕ باپتھ تُہُنٛد بیٚیہِ اَکہِ پھِرِ شُکریہ تہٕ ناظریٖن تُہُنٛد تہِ سٮ۪ٹھاہ شُکریہ وٕنیُک تام سون پروگرام وٕچھنہٕ باپتھ تہٕ سٲنِس پروگرامس منٛز شِرکت کرنہٕ باپتھ اِنشاء اللہ آیِندٕ سپدِ تۄہہِ سۭتۍ بیٚیہِ مُلاقات أکِس نٔیِس موضوٗعس نٔیِس مہمانس سۭتۍ توٚتام تام تھٲیِو پننہِ صحتُک خیال تُہۍ تہِ ٲسۍ خۄدایس حوالہٕ